قال الله تبارك وتعالى في الكلام القديم، فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا يحسبن الذين يبخلون بما آتاهم الله من فضله هو خيرا لهم بل هو شر لهم. قال رسول الله صلى الله تعالى عليه وسلم: الجاهل السخي خير من العابد البخيل. قال رسول الله صلى الله تعالى عليه وسلم: حصنوا أموالكم بالزكاة وداووا مرضاكم بالصدقة. صدق الله مولانا العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. پٔرِو، اللهم صل على سيدنا محمد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا. صلاة وسلام عليك يا رسول الله، صلاة وسلام عليك يا حبيب الله، صلاة وسلام عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. معزز سامعین حضرات، شرکائے محفل، ناظرین محترم، حضار بارگاہ، جمعہ کِس مبارک موقعس پٮ۪ٹھ ییٚتٮ۪تھ جمع سپدن والٮ۪ن سارنٕے أنٛدرٕ پٮ۪ٹھ نٮ۪بر تام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ ہس کُن چھُ حمد و ثنا، ییٚمۍ یتھ مبارک ساعتس پٮ۪ٹھ تۄہہِ برونٛٹھ کنہِ بیٚیہِ دیُت کھڑا گژھنُک توفیق۔ صلوات و سلام ٲسِن تاجدار عرب و عجم جناب پیغمبر آخر الزمان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، جمیع الانبیاء کرامن، صحابہ کبارن، اہل بیت اطہارن، تابعینن، تبع تابعینن، ازواج مطہراتن، شہداء کاملینن، علماء دین الی یوم الدین رضوان اللہ تعالیٰ علیہم اجمعین۔ تہٕ تقریباً آسہِ الوداعی جمعہٕے، یا ممکن چھُ بیٚیِس أکِس جمعہس تہِ دی تار مولائے تعالیٰ۔ وۄنۍ کٔرتن پروردگار پٔتمہِ سانہِ یِم سارے روزٕ قبوٗل۔ اور یۄس تہِ عبادت یتھ رٮ۪تس منٛز انجام دِژ، اللہ تعالیٰ أنِن تتھ شوٗب۔ اور یہِ منٛگہٕ منٛگ کٔر یتھ رٮ۪تس، پروردگار کٔرِن تتھ سٲرسٕے قبوٗلیت۔ اور اگر کانٛہہ سہو تہٕ خطا گوٚو یتھ رٮ۪تس منٛز، از گٔژھِن تتھ سہوس تہِ، تتھ خطاہس تہِ بخشِتھ پروردگار دو عالم۔ یتھ سٲرسٕے بستی، یتھ جماعتس کٔرِن أزۍ نارس گُلزار، کٔرِنس أزۍ نارس گُلزار، سٲرسٕے کٔرِن أزۍ نارس گُلزار۔ اور ییٚمہِ رٮ۪تُک خٲرات کٔرِن یتھ جماعتس عطا، ییٚمہِ رٮ۪تُک خٲرات کٔرِن یتھ جماعتس، ییٚمہِ رٮ۪تُک خٲرات سپدِن یتھ سٲرسٕے بستی عطا۔ دۄن عالمن منٛز پوٗشِن ییٚمہِ ماہِ صیامُک سایہِ۔ پروردگارا، دۄن عالمن منٛز پوٗشِن ییٚمہِ ماہِ صیامُک سایہِ۔ دۄن عالمن منٛز پوٗشِن ییٚمہِ ماہِ صیامُک سایہِ۔ امہِ کِسٕے سایس منٛز دیٖزِ جاے۔ عرشہِ کہِ خدایہِ، امہِ کِسٕے سایس منٛز دیٖزِ جاے۔ اگر ناراض گوٚو کُنہِ تہِ رنگہِ، خدایا، امِچ رضا کر عطا، امِچ رضا کر عطا۔ آسہِ نہٕ تٔجمٕژ اتھ کرٕنۍ قدر، خدایا، ژٕ کر درگُزر۔ الہ العالمین، ژٕ کر درگُزر۔ الہ العالمین، ژٕ کر درگُزر۔ وۄنۍ کر سٲرسٕے مِلت اِسلامیَس پٮ۪ٹھ رحم۔ یِہوٚے رٮ۪تھ ٲسِن آز مِلت کہِ فلاح و بہبوٗدی ہُنٛد بٲعث۔ یِہوٚے رٮ۪تھ بٔنِن آز اِسلام کہِ عروٗجُک بٲعث۔ یِہوٚے رٮ۪تھ ٲسِن اِسلامَس تہٕ مُسلمانَن بٔنِن بوٚڑ عزتُک دستار، عزتُک بوٚڑ دستار، عزتُک بوٚڑ دستار۔ چوٗنٛکہِ یَتھ موقعس پٮ۪ٹھ چھُ یِوان اکثر طور مجالسن منٛز مُسلمانن دِل تہٕ پنٕنۍ اَتھٕ یَلہٕ ترٛاونُک درس دِنہٕ۔ کیٛازِکہِ یَتھ رٮ۪تسٕے آو وننہٕ شہر المواسات۔ باقین 11 رٮ۪تن ووٚن نہٕ پروردگارن، یہِ ہسا چھُ أکِس تہٕ بیٚیِس بکار یِنُک رٮ۪تھ۔ ہاں، چھِ تہٕ سٲری مُسلمان سٕنٛدِ خٲطرٕ چھِ سٲری رٮ۪تھ اکھ أکِس اکار تہٕ بکار یِنٕکۍ، مگر یتھ رٮ۪تس دیُت زیادٕ پہم اہتمام اللہ تعالیٰ ہن تہِ، تہٕ یتھ کوٚر اہتمام امہِ رنگۍ حضرت رسول رحمتو صلی اللہ تعالیٰ علیہ وسلم۔ اور یتھ جمعہس منٛز چھُ اکثر طور یِوان فیٲضی ہُنٛد درس دِنہٕ، سخاوتُک درس دِنہٕ۔ یتھ جمعہس منٛز چھُ یِوان دریا دلی ہُنٛد درس دِنہٕ۔ اور یہِ چھُ حق تہِ بنان مُبلغن کہِ اگر ایٖمانس کُنہِ تہِ رنگہِ قومس منٛز کُنہِ تہِ رنگہِ کانٛہہ بگاڑ پٲدٕ گژھنُک خدشہٕ آسہِ، تمہِ رنگہِ کرن قومس اصلاح۔ تہٕ یتھ زمانس منٛز أسۍ روزان چھُ، یہِ زمانہٕ چھُ آسنُک زمانہٕ، یعنی برونٛٹھِم سۄ غُربت چھنہٕ کینٛہہ۔ کتھ کٔرِو تُہۍ زورٕ، برونٛٹھِم غُربت چھنہٕ کینٛہہ۔ آسنُک زمانہٕ چھُ، سٲری چھِ پننہِ پننہِ آیہِ پننِس پننِس ڈیرس پٮ۪ٹھ سیر، تہٕ ساری تھٲیتن مولا سیر، سارنٕے تھٲیتن مولا سیر۔ مگر دۄہ کھۄتہٕ دۄہ چھُ اَکہِ طرفہٕ اکھ اِنسان ترقی کُن لمان، مگر بیٛاکھ اِنسان چھُ أتھۍ قومس منٛز، أسۍ وَنو، سطحی یۄس زندگی چھِ، تَمہِ بۄن لمان۔ یعنی أکِس چھُ عروٗج میلان، أکِس چھُ أسۍ تھزر میلان، أسۍ وَنو معاشی طور، تہٕ بیٛاکھ چھُ أتی سفر تہِ گژھان۔ یہِ چھِ ییٚمہِ قومٕچ حال وٕنکیٚس، یُس موٗجوٗدٕ سِنیریو چھُ یا موٗجوٗدٕ زمانہٕ چھُ۔ اَتھ منٛز چھُ اکھ طبقہٕ ہیوٚر لمان ترقی کُن، تہٕ بیٛاکھ طبقہٕ چھُ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ پسماندگی ہٕنٛدِس عروٗجس کُن واتان۔ اگر تۄہہِ وٕچھمُت تہِ آسہِ، وٕچھان تہِ چھِو، أسۍ ترٛاوو نہٕ پننِسٕے یَتھ زندگی، یَتھ حظ، أسۍ ترٛاوو نہٕ یَتھ ڈوٗنۍ وٲرڈَس پٮ۪ٹھٕے نظر کینٛہہ، اَسہِ چھِ ژٮ۪تمٕے ییٚتٮ۪تھ پننِس یَتھ سٲرسٕے أنٛدۍ پٔکِس پٮ۪ٹھ نظر۔ مگر مِلت چھَنہٕ یِژٕے کینٛہہ۔ زیٖنہِ پورِ پٮ۪ٹھٕ یَتھ ڈوٗنۍ وٲرڈ محلَس تامَتھ مِلت ما چھِ یِژٕے کینٛہہ، مِلت چھِ اَمہِ نٮ۪بر تہِ۔ تۄہہِ چھُو سارنٕے، اَسہِ چھُ سارنٕے کَمٕے، کٲنٛسہِ چھِ پٲڑٕے تہٕ کٲنٛسہِ چھُ مکانٕے تہٕ کم از کم گُزارٕ چھُ گرِ بنان، ہاکھ بتہٕ چھِ کھٮ۪وان۔ مگر اگر تُہۍ اورٕ یورٕ گٔژھِو، یَتھ کُزُرۍ وُڈٕر پٮ۪ٹھ تہِ گٔژھِو تُہۍ، یا یَپٲرۍ نوگام تہِ گٔژھِو تُہۍ، اَکھ قوم چھُ سُہ یُس ٹٮ۪نٹَن منٛز چھُ روزان، یِمَن نہٕ کٕہٕنۍ گرِ، کٕہٕنۍ نہ گرٕ چھُ، نہ بار چھُ، نہ چھُ یِمَن پٔتۍ کِنۍ کانٛہہ آسرا۔ یِمَن چھِ شُرۍ تہِ أتھۍ ٹٮ۪نٹَس منٛز تہٕ یِم چھِ بٔڑۍ تہِ أتھۍ ٹٮ۪نٹَس منٛز۔ یِم چھِ گرمی منٛز تہِ أتھۍ ٹٮ۪نٹَس منٛز، یِم چھِ سردی منٛز تہِ۔ سُہ چھُ ییٚمہِ معاشرُک تہٕ ییٚمہِ سوسایٹی ہٕنٛدۍ چھِ تِم تہِ حصہٕ۔ حٲج صٲب، ژٕ تہٕ بہٕ یوت چھِنہٕ یَتھ سوسایٹی ہٕنٛدۍ حصہٕ کینٛہہ، تِم تہِ چھِ ییٚمہِ سوسایٹی ہٕنٛدۍ حصہٕ۔ اَکھ کَرو وۄنۍ ژٕ تہٕ بہٕ پنٛنہِ زندگی تہٕ پنٛنٮ۪ن بَچَن ہٕنٛدِس طرزِ زندگی نظر۔ یہِ چھُ اَکہِ لیولہِ ہُنٛد۔ پَتہٕ کَرو تِہِنٛزِ زندگی تہٕ تِہِنٛزِ طرزِ زندگی تہٕ تِہِنٛدٮ۪ن بَچَن ہٕنٛدِ طرزِ زندگی ہُنٛد نظر۔ یہِ چھِ بیٚیہِ لیولہِ ہٕنٛز۔ کٲشِر پٲٹھۍ وَنو أسۍ پنٛنٮ۪ن عُرفی الفاظن منٛز، أسۍ دِمو نہٕ شاید تِمن برٛانٛدس پٮ۪ٹھ تہِ بیٚہنہٕ۔ 5 منٹ کے لیے چھُس بہٕ وَنان، نتہٕ کیٛاہ، خۄدایَس نِش کُس چھُ قبوٗل تہٕ کُس چھُ تَتہِ مقبوٗل، یہِ آو نہٕ وٕچھِتھ کانٛہہ۔ أسۍ وَنو ظٲہری طور اگر وٕچھو أسۍ، شاید دِمو نہٕ، اگر تِم آنٛگنَس منٛز اَژَن تہِ، أسۍ چھِ ہراس کران تِہِنٛدِس آنٛگنَس منٛز اَژنَس، ہاے ہے، ژوٗر ما چھُ، ہُہ ما چھُ، یہِ ما چھُ، وغیرہ مُختٔلِف چیٖزو۔ تہٕ وَنُن چھُ مےٚ یُتُے یوت غرض، ییٚلہِ أسۍ وٕچھو سوسایٹی تہٕ قوم وٕچھون، یَتھ قومَس منٛز ژٕ اَکھ حصہٕ چھُکھ، بہٕ اَکھ حصہٕ چھُس، تَمہِ قومٕکۍ چھِ تِم تہِ حصہٕ۔ مگر ییٚلہِ أسۍ طرزِ زندگی کُن نظر کرو، چون تہٕ میون سٹینڈارڈ چھُ اکھ تہٕ تِہُنٛد سٹینڈارڈ چھُ بیٛاکھ۔ مگر یہِ ٹاٹھو یاد تھٲیزیو یہِ کتھ میٲنۍ ییٚتٮ۪تھ، نہ چھُکھ ژٕے نعوذ باللہ من غضب اللہ، کلمہ کفر، کفر نباشد، نہ چھُکھ ژٕے پروردگارس پرٛژھِتھ آمُت، نہ چھِ تِمے پروردگارس زن تہٕ ژٔلِتھ آمٕتۍ۔ یعنی ژےٚ تہٕ مےٚ چھَنہٕ یہِ کانٛہہ تِژھ خصوٗصیت کہِ أسۍ چھِ خدایس خاص اور ہمارے لیے ایسی سہولیتیں پیدا کیے ہوئے ہیں، اور تِم چھِ پروردگارس زن تہٕ ژوٗرِ آمٕتۍ اور توے چھُ تِمن اللہ تعالیٰ ہن زن تہٕ دکہٕ دیُتمُت، کلمہ کفر، کفر نباشد۔ نہ، یہِ تھٲیزِ حٲج صٲب یاد، أکۍ سُنٛد آسُن تہٕ بیٚیہِ سُنٛد نہٕ آسُن، یہِ چھُ أمِس آسن وٲلِس تہِ آسُن امتحان، ہُمِس نہٕ آسن وٲلِس چھُ نہٕ آسُن امتحان۔ ٹھیٖک؟ آسن وٲلِس چھُ آسُن امتحان، یاد تھٲیزِ، امتحان۔ یہِ امتحان چھُس خداے سُنٛد تہٕ بیٚیہِ چھُس رسوٗلِ خداے سُنٛد۔ أمِس نہٕ آسن وٲلِس تہِ چھُ یہِ نہٕ آسُن امتحان، یہِ تہِ چھُس خداے سُنٛد تہٕ رسوٗلِ خداے سُنٛد۔ گوٚو اکھ امتحان، آسُن تہٕ نہٕ آسُن امتحان۔ بیٛاکھ گوٚو، أمِس آسن وٲلِس چھُ دوٚیِم امتحان تہِ، أمِس نہٕ آسن وٲلۍ سُنٛد امتحان۔ اکھ چھُ أمِس آسُن امتحان، أچھ کِژھ روزنس، نظر کِژھ روزٮ۪س، دِل کِژھ روزٮ۪س، ٹوٗپۍ کمہِ اندازٕچ روزٮ۪س، حٔج گژھِ ہا کِنہٕ سیوٚد روزٮ۪س، نظر کِژھ روزنس، یہِ چھُس امتحان۔ بیٛاکھ امتحان چھُس، أمِس برونٛٹھ کنہِ چھُ وۄنۍ یہِ غریٖب، پسماندٕ قوم، ٹینٹن منٛز زندگی بسر کرن وول۔ أہنٛدۍ شُرۍ چھِ گرمی منٛز تہِ ننہٕ وٲڑٕے آسان نژان، تِم بِچٲرۍ تِم ژھیٚنمٕژٕ زَچھِ لٲگۍ لٲگۍ۔ ژٕ تہِ چھُکھ اَپٲرۍ پَکان، بہٕ تہِ چھُس پَکان۔ اگر ژےٚ تہٕ مےٚ دَگ ؤژھ، شاید چھُ تیٚلہِ ایٖمان، زِندٕ چھُ ایٖمان، اور ایٖمانَس چھِ دَگ وۄتھان۔ مازَس چھَنہٕ دَگ وۄتھان کینٛہہ، یہِ چھِ ایٖمانَس دَگ وۄتھان۔ نَتہٕ اگر ٹَس ژےٚ مَژھ، ژٕ تہٕ بہٕ گٔے نہٕ کینٛہہ، تیٚلہِ چھُ مےٚ باسان اَتٮ۪تھ یہِ چھُ ماز لۄپُن سون یہِ جسم، اور اَتھ ماز لۄپنِس ییٚمہِ سۭتۍ زیٖنت ٲس اور ییٚمہِ چیٖزٕ سۭتۍ اَتھ ماز لۄپنِس قۭمَتھ اوس، سُہ چیٖز چھُنہٕ اَتھ منٛز بٔسِتھ کینٛہہ۔ الغرض چھُ مےٚ یہِ کَتھ وَنٕنۍ ییٚتٮ۪تھ، تُہۍ تھٲیزیو مےٚ کُن توجہ، مےٚ کُن وٕچھِو حظ تُہۍ، مےٚ کُن حظ، مےٚ کُن وٕچھِو۔ آ، وٕچھِو، اَصٕل پٲٹھۍ بوٗزِو کَتھ۔ آسُن مُراد گوٚو نہٕ یُتُے یوت کہِ اَسہِ چھُ آسُن نیُمُت مُراد، کٲنٛسہِ چھُ رۄپَے اَصٕل پٲٹھۍ، یہِ چھُ کاربٲرۍ اِنسان، یہِ چھُ نوکری پیش اِنسان، أمِس چھُ اَصٕل گَرِ زِراعت تہٕ أمِس چھُ اَصٕل پٲٹھۍ ہاے لیول، ہاے لیول زِندگی، ہاے فاے زِندگی چھُ یہِ بسر کران۔ یُتُے یوت چھُنہٕ آسُن کینٛہہ۔ آسنَس منٛز چھِ ژٕ تہٕ بہٕ تہِ شٲمِل۔ کم از کم زانٛہہ ما چھُ فاقہٕ لوٚگمُت؟ خۄدا رٔچھِن، سُہ واٹُک زمانہٕ مۄکلیو حظ، سُہ مکاے واٹُک زمانہٕ مۄکلیو نا؟ چھِنہ سٲری یِوان پَنٕنۍ ہاکھ بَتہ کھٮ۪وان؟ ٹھیٖک چھا؟ تو ییٚمۍ یہِ ہاکھ بَتہٕ کھیوٚو، ییٚمِس شامَس چھَپنہٕ خٲطرٕ پٲڑ چھِ، ٹھیٖک، یہِ گوٚو آسَن وول۔ پَتہٕ چھِ آسنَس درجہِ، اور درجاتو لحاظ چھُ پَتہٕ امتحان، اور درجاتو لحاظ چھُ پَتہٕ اجر تہِ، درجاتو لحاظ چھُ پَتہٕ سزا تہِ۔ ٹھیٖک، یہِ چھُ الگ، چٲنۍ لیول اکھ، میٲنۍ لیول اکھ، بیٚیہِ سٕنٛز لیول بیٛاکھ۔ اتھ چھُ امے حساب پتہٕ خۄداے سٕنٛدِس بازرس منٛز تمے آیہِ پتہٕ تول تہٕ مین تہٕ حساب۔ مگر تاہم بہٕ چھُس تِمن ہٕنٛدِس مُقابلس منٛز ایز کمپیٲرڈ تِم لُکھ یِم بِچٲرۍ جن کا کچھ بھی نہیں ہے۔ یِمن نہٕ اَنٛد ہٮ۪تھ کِہیٖنۍ چھُ اور رہنے سہنے کے لیے چھُ کُنہِ جایہِ تِم ٹینٹ ترٛاوان اور أتی چھِ پتہٕ سردی تہِ گُزاران تہٕ أتی چھِ سُہ سورُے قوم چھُ سانہِ قومہٕ خٲطرٕ، چانہِ تہٕ میانہِ خٲطرٕ امتحان۔ اگر ان کے لیے، اگر چانہِ خٲطرٕ، اگر تِہنٛدِ خٲطرٕ، اگر تِہنٛدِ خٲطرٕ چانہِ سوسایٹی منٛز کانٛہہ پروگرام چھُ، چانہِ زندگی منٛز کانٛہہ پروگرام چھُ، چٲنِس اتھ، أسۍ ونو، نظامس منٛز کانٛہہ پروگرام چھُ تِہنٛدِ خٲطرٕ، ژےٚ چھِتھکھ تِم سوسایٹی ہٕنٛدۍ نفر زٲنۍمٕتۍ اور ان کے لیے کوئی پروگرام اپنے پروگراموں میں شامل کیا ہوا ہے۔ تہٕ تیٚلہِ چھُ مےٚ باسان، خۄدایَس برونٛٹھ کَنہِ چھِ أسۍ پگاہ کَلہٕ تھوٚد تُلٕنۍ لایق اور خۄدایَس ہٮ۪کو کُنہِ رٔنٛگۍ کانٛہہ جواب أسۍ دِتھ۔ نَتہٕ اگر ژےٚ تہٕ مےٚ چھُ بس پنٛنِس عیالَس تام، پنٛنِس پانَس تام، دۄہَس زینُن، شامَس سَمُن تہٕ کھیوٚن، دۄہَس زینُن، شامَس سَمُن تہٕ کھیوٚن، خرچاوُن، رنٛزناوُن، بس اگر ژےٚ تہٕ مےٚ یُتُے یوت چھُ تھوٚومُت پنٛنہِ زندگی ہُنٛد مقصد اور چانہِ زندگی منٛز چھُنہٕ تَتھ BPL طبقس متعلق کٕہٕنۍ تہِ پروگرام۔ تہٕ یہِ چون آسُن، میون آسُن، کھیوٚن چیوٚن، لوہ لنگُر، عبادت، ریاضت وغیرہ سورُے، مےٚ باسان، یہِ سورُے چھُ اَسہِ دھوکَس۔ أسۍ چھِ دھوکَس منٛز۔ أسۍ چھِ ژٕ تہٕ بہٕ دھوکَس منٛز۔ کیٛازِ؟ مُسلمانَس چھُ آمُت وَننہٕ بنیان المرصان۔ تہِ کیٛاہ مطلب گوٚو؟ یہِ سمجھِو تُہۍ ییٚمہِ آیہِ، یہِ مُسلمان قوم چھُ دیوار، سیرِ دیوار۔ اور ییٚلہِ سیرِ پٮ۪ٹھ سیٖر تھاوو، اَتے چھُ دیوار مضبوٗط بنان۔ اور اکھ سیٖر چھِ بیٚیِس سیرِ ڈکھ روزان۔ اور چون تہٕ میون مُسلمان قوم چھُ، یہِ چھُ سیرِ دیوار۔ اَتھ چھُ رسول رحمت صلی اللہ علیہ وسلمو تشبیہ دِژمٕژ سیرِ دیوارس سۭتۍ۔ اور سیرِ دیوارس منٛز ییٚتٮ۪تھ ژٕ چھُکھ سیٖر اکھ، تتٮ۪تھ چھُ سُہ طبقہٕ تہِ سیٖر۔ تتٮ۪تھ چھُ BPL زندگی گُزارن وول تہِ سیٖر۔ اور چانہِ سۭتۍ گژھِ تتھ سیرِ ڈکھ لگُن۔ اگر لوٚگُس ڈکھ، تہٕ یُس خۄداے سُنٛد نظام چھُ، خۄداے سٕنٛدِس نظامس تحت چھِ أسۍ تیٚلہِ زندگی گُزاران اور انشاءاللہ الرحمن ہمارے لیے کامیابی مقدر ہوگی۔ اگر نہٕ اتھ نظامس تحت ژٕ تہٕ بہٕ زندگی گُزاران چھِ، تیٚلہِ زٲنۍ زِ ٹاٹھیو میانیو، یُس اَسہِ پانس چھُ ناو دیُتمُت مُسلمان اور نماز تہِ چھِ ماشاء اللہ پران، روزٕ تہِ تھایہِ یتھ رٮ۪تس، خبر یِم سٲری چیٖز ما دِن اَسہِ پگاہ دھوکہٕ قیامتس اندر اور أسۍ ما گژھو تتہِ، پروردگار دِیِن تمہِ ہلاکت نِش نجات، اَسہِ ما پیٚیہِ کینٛژن تِمن چیٖزن ہٕنٛدِ حوالہٕ پتہٕ تتہِ رُسوٲیی رٹٕنۍ، یِم چیٖز نہٕ اَسہِ شُمارس منٛزٕے ٲسۍ أنۍمٕتۍ کِہیٖنۍ۔ یعنی احساسٕے آسہِ نہٕ گوٚمُت۔ اَسہِ آسہِ تھوٚمُت مُسلمٲنی یُتُے یوت ناو، حٲج صٲبن پٔر بانٛگ، أسۍ اَنو دَو، نٮ۪مازا پَرو، نیرو گَرو، تِلاوتا کَرو، بس ہم نے اسلام اتنی چیزوں تک محدود رکھا ہوگا۔ اور یِم چیٖز نہٕ اَسہِ احساسَس منٛزٕے چھِ کہِ یِم چیٖز تہِ ما سا یِن مےٚ پگاہ پرٛژھنہٕ، خبر تِم چیٖز ما کَرَن پگاہ رُسوا پروردگار سٕنٛدِس بازرَس منٛز۔ اور یِم چیٖز نہٕ اَسہِ احساسَس منٛز چھِ أنۍمٕتۍ کِہیٖنۍ، مےٚ باسان تِمو منٛز چھُ اَکھ چیٖز یہِ تہِ شٲمِل۔ اَتھ یُس یہِ پسماندہ قوم چھُ، ہماری سوسائٹی میں اس پسماندہ قوم کے لیے کوئی پروگرام ہی نہیں ہے۔ بہٕ زن کرٕ ییٚمہِ بستی ہٕنٛز کتھ، ترٛٲیتو تُہۍ ڈوٗنۍ وٲر تہِ أتی، ترٛٲیتو کُٹھۍ پوٗر کوزُر ووزُر أتی، أسۍ کرو ییٚمہِ محلٕچ کتھ کرو۔ بہٕ پرٛژھٕ تۄہہِ، حضرت، تُہۍ ہسا چھِو سٲری مُسلمان ییٚتہِ، بیٚیہِ چھِو نٮ۪مازِ گُزار، بیٚیہِ چھُو حج تہِ کوٚرمُت، بیٚیہِ چھُو اصٕل پٲٹھۍ چھُو پانہٕ ؤنۍ برادٔری تہِ، ییٚلہِ اللہ تعالیٰ ہن چھُو عطا تہِ کوٚرمُت تۄہہِ۔ بہٕ زن ونہٕ تۄہے، تُہۍ ؤنۍتو، اگر ییٚتیُک روزن وول نہٕ کینٛہہ، ییٚمہِ گامہٕ نٮ۪بر، اگر کانٛہہ بحیثیتِ مُسلمان کمزور چھُ، اگر کانٛہہ بحیثیتِ مُسلمان سۄ زندگی بسر چھُ کران، یتھ زندگی منٛز مُشکلاتٕے مُشکلات چھِ، ژٕ وَن سا، ژےٚ کیٛاہ پروگرام چھُے؟ گامہٕ لیولہِ پٮ۪ٹھ کیٛاہ چھُے ژےٚ تتھ مُتعلق پروگرام؟ بہٕ ہٮ۪کَے ژےٚ یہِ سوال کٔرِتھ، ژٕ ہٮ۪کَکھ مےٚ یہِ سوال کٔرِتھ۔ حالَس چھُس بہٕ ییٚتٮ۪تھ ڈوٗنۍ وٲرکٮ۪ن پَران، یِمَن وَنہٕ بہٕ، حضرت، تۄہہِ ؤنِو، بہٕ چھُسو تۄہہِ کَران یہِ سوال، تۄہہِ چھِ حظ کانٛہہ پروگرام ییٚتہِ حظ أسۍ وَنو، اگر یِم مُسلمان چھِ ییٚتٮ۪تھ روزان، یِم کوزرِ بالَس پٮ۪ٹھ حظ، یِمَن وٲتۍ 10 ؤری أتی روزان، یِم چھِ تِتھی یِتھۍ یِم ٲسۍ، ژےٚ کُس پروگرام یِمَن مُتعلق؟ وٕنیُک تام چھُ یا ژےٚ احساسَس منٛز آمُت، یہ بھی اس قوم کا کوئی حصہ ہے؟ کۭتیاہ لُکھ چھِ یِم بے گھر زندگی چھِ بسر کران۔ ژٕ وَن سا چانہِ زندگی منٛز، ژےٚ ہسا چھُے خۄدایَن دیُتمُت یُتھ کمال چھُنَے دیُتمُت، دولت تہِ چھے، اولاد تہِ چھُے، گرٕ تہِ چھُے، چَو تہِ چھُے، چاروٲے چھُے۔ زندگی منٛز وَن سا، ژےٚ کیٛاہ چھُے تَتھ قومَس مُتعلق، کیٛاہ چھُے ژےٚ زانٛہہ سوٗنٛچمُت شامَس، یا زانٛہہ ژےٚ کیٛاہ چھُے 59 ؤرِیَن تَتھ قومَس مُتعلق کوٚرمُت، ییٚمہِ قومٕچ بہٕ ذِکِر کران چھُس؟ چھُ حظ کٲنٛسہِ کینٛہہ کوٚرمُت؟ یِم چھِ تِم چیٖز، جوانو، تُہۍ تھٲیزیو یِم کَتھٕ یاد، یِم چھِ تِم چیٖز، یِم چھِنہٕ أسۍ حِسابَس منٛز گنٛڈان، مگر یِمنٕے چیٖزَن پٮ۪ٹھ لَگہِ حِساب۔ ٹاٹھیو، یِم نہ چھِنہٕ أسۍ حِسابَس منٛز گٔنٛڈمٕتۍ کینٛہہ، یِم چھِنہٕ أسۍ مُجرٲہی منٛز أنۍمٕتۍ کینٛہہ۔ مگر ییٚلہِ خۄداے سٕنٛز ترٛکٕر لَگہِ نا، یِمَن چیٖزَن لَگہِ ترٛکٕر۔ اَہن حظ، خۄدا ما لاگہِ حٲج صٲب ژےٚ تہٕ مےٚ حِساب چانہِ تہٕ میانہِ عقلہِ مُطابِق؟ اہن حظ، یہِ ژٕ تہٕ بہٕ سونٛچو، تٔتھۍ ما لگہِ حساب؟ اَتھ حظ حساب لگہِ تِمن چیٖزن، یِمن چیٖزن نہٕ ژےٚ تہٕ مےٚ تصوُرٕے آسہِ کوٚرمُت کہِ یہ چیزیں بھی ہم سے پوچھے جانے والی تھی۔ برما کے لوگ چھِ وٕنکیٚس دپان، جمع تِمن سڑکن پٮ۪ٹھ بِچٲرۍ آسان پڑا۔ اور ہم اس سوسائٹی کا، مسلمان قوم کا حصہ ہے۔ اور ژےٚ تہٕ مےٚ چھُ شریعتن، ژےٚ تہٕ مےٚ چھُ نظام اسلامن یہِ دیُتمُت یہِ حق کہ آپ کو ان کے بارے میں سوچنا ہے۔ ییٚلہِ نہٕ ژٕ تہٕ بہٕ سونٛچو تو تمہارا اور میرا مسلمان ہونا کسی کام کا ہی نہیں ہے۔ الغرض چھِ مےٚ یہِ کَتھ ییٚتٮ۪تھ وَنٕنۍ، بہٕ گژھٕ نہٕ تفسیٖرَس منٛز اَتھ کینٛہہ، ٹایم نِمہٕ نہٕ اُکنُے کینٛہہ۔ گۄڈٕنِچ کَتھ زٲنِو تُہۍ جوانو، تُہۍ زٲنۍزیو یہِ کَتھ، مگر مےٚ باسان بوزنہٕ یوت گژھِ نہٕ کَرُن اَتھ کینٛہہ، تھوڑا بہت گژھِ خۄدایَس پَتہٕ منٛگُن، خۄدایا، یہِ کَتھ تہِ چھا صحیح؟ اور اگر یہِ صحیح چھُ، بہٕ کیٛاہ کَرٕ؟ اگر یہِ قرض چھُ مےٚ پٮ۪ٹھ، اگر یہِ بور چھُ خۄداے سُنٛد مےٚ پٮ۪ٹھ، کۄس صوٗرت چھِ کہِ بہٕ کَرٕ یہِ نکھٕ والنٕچ کوٗشِش، کس صورت میں اسے میں ادا کر سکوں؟ تو پہلی بات میں جو یہاں پہ کرنا چاہوں گا، سۄ بوٗزِو، سۄ تہِ بوٗزِو وٲنجہِ ہِنٛدٮ۪ن کَنَن، میٛاٹھیو ٹاٹھیو۔ یُس قوم پسماندہ آسہِ، سُہ پتہٕ ژےٚ ہمسایہِ آسہِ یا سُہ پتہٕ ژےٚ ہمسایہِ آسی نہٕ کینٛہہ، بہرحال اس کے بارے میں ایک انسان سے کل قیامت میں پوچھا جائے گا۔ بلکہ پوچھا ہی نہیں جائے گا۔ اکھ روایت چھِ مےٚ یہِ تہِ پٔرمٕژ، اکھ شخص کرِ نماز گُزارس حٲج صٲبس دعویٰ، دعویٰ تہِ کرٮ۪س گریبانس تھپھ، کٲشِر پٲٹھۍ حض، کٲشِر پٲٹھۍ، دعویٰ تہِ کرٮ۪س گریبانس تھپھ ژھٕنِتھ۔ زورٕ پہن ؤنِو، دعویٰ تہِ کرٮ۪س گریبانس تھپھ ژھٕنٮ۪س گریبانس، دپٮ۪س تس، أمِس کوٚر میانہِ زندگی تہس نہس لُڑٕ پار کوٚرنم، ڈوٹھ ژھُننم عیالس۔ یہِ دَپہِ ہتس، نہ زانن تہٕ نہ پہچانن بہٕ نے، مےٚ نے زانٛہہ بٕتھے وٕچھمُت، مےٚ کُس تاوَن ژھُن أمِس، مےٚ کیٛاہ کوٚر أمِس؟ یہِ دَپٮ۪س ہتس، أمِس اوسُتھ بانَس شوٗرمُت، میٲنۍ تھٲلۍ تھٲوٕتھ أمِس برونٛٹھ کَنہِ، یَتھ حض أمِس تہِ ترٛٲوزِ اَکھ بوکا۔ مگر أمۍ حض کھیوٚو یہِ سورُے ہوٚڑ موٚڑ کٔرِتھ، مےٚ کُن دیُتُن نہٕ اَکھ پھوٚل اَتہِ۔ یعنی تۄہہِ حض تھوٚوُ پروردگارا مےٚ أہٕنٛزِ ترٛامہِ برونٛٹھ کَنہِ تھوٚوُ میون پلیٹ تہِ، أمِس دوٚپُو، تَلہٕ حض اَمہِ منٛز تُل اَکھ میٚنٛڈ ہنا ییٚمِس تہِ شیر۔ بہٕ اوسُس تَمے میٚنٛڈیُک مٲلِک، مگر أمۍ حض دِژ اَتھ پنٛنہِ ترٛامہِ تھپھ تہٕ یہِ نِیَن ہوٚڑ موٚڑ کھیٚرِتھ تہٕ میرا خیال نہیں کیا۔ اللہ تعالیٰ، یہِ چھُ نظامِ رسالت، حضور صلی اللہ علیہ وسلمو فرمووُکھ، اَتے پٮ۪ٹھ یی اِنسان، اَدٕ حض چھُ حٲج صٲب، اَدٕ حض چھُ نماز گُزار، اَدٕ حض چھُ یہِ اوراد خوان، اَدٕ حض چھُ یہِ تہجد خوان۔ أتی یی أمِس رز تہٕ گز کرنہٕ اور اسے جہنم میں بھیج دیا جائے گا۔ جہنمس منٛز یی بُزنہٕ اِنسان، جہنمس منٛز یی اِنسان ترٛاونہٕ۔ کیٛازِ؟ أمۍ اِنسانن آسہِ نہٕ زندگی منٛز تَمہِ طبقُک خیال کوٚرمُت کینٛہہ، یُس طبقہٕ اس کے نظروں کے سامنے تھا، مگر یہِ گوٚو أنٛدرٕ گاڈٕ بُزان، یہِ گوٚو أنٛدرٕ ماز کھٮ۪وان، یہِ گوٚو پاچہِ کلہٕ ہیٚرِ کھٮ۪وان، یہِ گوٚو عیٖذ پٮ۪ٹھ ساسن ڈاس کران۔ ییٚلہِ کانٛہہ برونٛٹھ کُن اوسُس یِوان، تٔمِس اوس دَپان، "تَس آز نہ حض یَتھ تران فِکرے، یَتھ نہ حض کینٛہہ پکانٕے کُنہِ اَندٕ۔" سب سے پہلی بات میں کہنا چاہوں گا، یُس تُہۍ انشاءاللہ الرحمن یاد تھٲیِو اور پننِس گریبانس مُشُک ہٮ۪تھ، مُشُک ہٮ۪تھ۔ یہِ نہٕ حٲج صٲب میٲنۍ کتھ بوزکھ، پتہٕ آسی پٮ۪وان بدل اتٮ۪تھ کانٛہہ یاد، آ، ہُمِس چھِ یہِ برابر کتھ واتان، ہاں؟ نہ، پننِس۔ تتہِ بڑو پننِس عٲرقس منٛز، ٹھیٖک؟ پننِس، یۄس تہِ کتھ بوزان آسو، اتھ گژھو پننِس محاسبہ کرُن پننِس پانس سۭتۍ۔ دوٚیِم چیٖز، پٔکۍتو دوٚیمِس چیٖزس کُن۔ یُس وٕنکیٚنُک یتھ زمانس منٛز أسۍ وٕنکیٚس روزان چھِ، گۄڈٕنِچ کتھ کٔر اَسہِ، یہِ زمانہٕ چھُ دۄن جمٲژن پٮ۪ٹھ مشتمل۔ اکھ چھُ آسن وول، آسن وول مطلب گوٚو ییٚمِس گرِ پنُن کم از کم رہن سہن چھُ۔ بیٛاکھ گوٚو اند ہٮ۪تھ جو سڑک پہ ہے، سڑک پہ ہے، تٔمِس چھِ یہِ غریٖبی امتحان، تہٕ یُس یہِ اصل پٲٹھۍ وۄنۍ پننِس پارِ منٛز چھُ روزان، أمِس چھُ یہِ آسُن امتحان۔ اور أمِس آسن وٲلِس چھُ دوٚیِم امتحان، یہِ غریٖب، أمِس غریٖبس کُن وٕچھِتھ أمِس کیٛاہ روزِ، اُہُنٛد ریسپانڈ کیٛاہ روزِ أہنٛدِس غریٖبی متعلق۔ الغرض ژےٚ ڈوٗنۍ وٲرۍکٮ۪ن یِمن سارنٕے مُسلمانن، یِم مےٚ برونٛٹھ کنہِ وٕنکیٚس بِہِتھ چھِ، لۄکٕٹۍ چھِوا بٔڑۍ چھِوا، بہٕ ہٮ۪تھ سۭتۍ۔ اَسہِ چھِ زٕ امتحان۔ اکھ چھُ اَسہِ آسنُک امتحان، آسنس منٛز روزیا أچھن گاش؟ ؤنِو زورٕ، آسنس منٛز روزیا أچھن گاش؟ کِنہٕ ییٚمہِ ساتہٕ دِنُک وقت واتہِ، خرچاونُک وقت واتہِ، پُجوانس پٮ۪ٹھ کھسو، تمہِ ساتہٕ آسہِ نہٕ اَسہِ بخیلی وغیرہ کینٛہہ، یِم بیکری وانن پٮ۪ٹھ کھسو، تمہِ ساتہٕ آسہِ نہٕ دِل تنگ کینٛہہ، بلکہِ دنگ گژھِ تمہِ ساتہٕ دِل، ییٚمہِ ساتہٕ کانٛہہ برونٛٹھ کُن یی۔ یہِ چھُ امتحان، دِل کمہِ ساتہٕ گژھی ژےٚ تنگ؟ دِل گژھِ یا پننہِ یٔڈ وِزِ تنگ، کِنہٕ دِل گژھی بیٚیِس غریٖب سٕنٛدِ وِزِ تنگ؟ یہ امتحان ہے تمہارے لیے، یہ امتحان ہے میرے لیے۔ اور دوٚیِم امتحان چھُ، اگر کانٛہہ غریٖب چھُ، وہ اپنے گھر میں ہے، سُہ آوٕے نہٕ ژےٚ منٛگنہِ کینٛہہ، سُہ آوٕے نہٕ ژےٚ منٛگنہِ کینٛہہ، مگر تُہُنٛد نہٕ منٛگُن بچایی نہٕ ژےٚ خۄداے سٕنٛدِ مآخذہ نِش کینٛہہ۔ تُہنٛدِ منٛگنہٕ ورٲے چھُے ژےٚ تٔمِس مُتعلق خۄدایَن سونٛچنُک حُکُم کوٚرمُت۔ کیٛازِ بعض لوگ آسن تِم تہِ، یِم نہٕ سوال آسن ہٮ۪کان کٔرِتھ، اور کٲنٛسہِ ہُنٛد سوال نہ کرُن چھُنہٕ مُراد کہِ تٔمِس، سُہ چھُنہٕ محتاج، سُہ چھُنہٕ ضروٗرت مند۔ بعض ضروٗرت مند وہ بھی ہوں گے، یِم أنٛدرٕ کنہِ آسن مران، نٮ۪بر آسن نہٕ نیران، شاہ آسن نہٕ نٮ۪بر کُن کڑان کینٛہہ۔ اور تِہُنٛد یہِ أنٛدرٕ کنہِ مرُن، حضرت عمر فاروق گژھِ وۄنۍ ییٚتٮ۪تھ یاد پیوٚن ضروٗری۔ ییٚمِس نہٕ عمر فاروق ییٚتہِ یاد پیٚیہِ، اور اس کا جینا بھی کوئی جینا نہیں ہے۔ حضرت عمر فاروق ییٚلہِ اندر اژِ تٔمِس بُجہِ ماجہِ، دَپٮ۪س، "ہے، ژٕ کیٛاہ کران؟" دوٚپنَس، "نۄمن شُرٮ۪ن چھَس آب پکناوان، یِمن پیٚیہِ ہم نِندٕر۔" زورٕ ؤنِو حض، یِمن پیٚیہِ ہم نِندٕر، پیٚیہِ ہم یِمن۔ دوٚپنَس، "اہن حض، نِندٕر پیٚیہِ ہاکھ، یِمن دِ کینٛہہ۔" دوٚپنَس، "سُہ کتہِ اَنہٕ؟ میں تو بیوہ ٹھہری۔" کھۄرتل ژٔج میٚژ نیٖرِتھ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ یہِ گژھِ ژےٚ تہٕ مےٚ یہِ کھۄرتل میٚژ ژٔج نیٖرِتھ۔ مگر ژےٚ تہٕ مےٚ چھُ گژھان واز پرُن کلہٕ پیٚٹھۍ۔ ژےٚ تہٕ مےٚ چھُ زونمُت جنتُک ٹھیکہٕ در پنُن پان۔ دوٚپنَس، "ہے، بیت المالے چھُ، عمر فاروقے چھُ، یہِ عدلے چھُ، انصافے چھُ۔" دوٚپنَس، "ہے، بہٕ گژھا بیٚچھنہِ تُہنٛدِس برٛانٛدَس پٮ۪ٹھ؟ اگر تٔمِس خۄدایَن دیُتمُت اوس خلیٖفہ، تٔمِس چھا مےٚ نِش واتُن میون حال پرٛژھنہِ کِنہٕ مےٚ چھُ تُہنٛدِس برٛانٛدَس پٮ۪ٹھ بیٚچھنہِ گژھُن؟" ژٕ تہٕ بہٕ چھِ پیاران حٲج صٲب، یوٚت کال نہٕ کانٛہہ بیٚچھنہِ یِیہِ، تیوٗت کال گژھو نہٕ کٲنٛسہِ کُن کینٛہہ۔ ییٚلہِ کانٛہہ برٛانٛدَس پٮ۪ٹھ یِیہِ، ییٚلہِ وۄنۍ یی تہِ کانٛہہ، پَتہٕ چھِ ہیٚرِ پٮ۪ٹھ بۄن تامَتھ چھُ تَمہِ آیہِ تھَرٕ تھَرٕ وۄتھان، تَمہِ آیہِ چھِ تھَرٕ تھَرٕ وۄتھان، تہٕ اور ہُمِس تہِ چھُ باسان، اگر نہٕ بہٕ جلدی درٛاس، شاید مےٚ ما کَرَن تورا بورا وٕنۍ ییٚتی۔ یہ ہماری حالت ہو چکی ہے اس وقت، ٹھیک چھا؟ مگر ٹاٹھا یہِ تھٲیزِ یاد، تھٲیزِ میٲنۍ کتھ، کوئی تمہارے سامنے آئے یا نہ آئے، جو محتاج ہے اس کے بارے میں تجھ سے پوچھا جائے گا، اس کے بارے میں تجھ سے سوال کیا جائے گا۔ یُس بخیل بنیو، یاد تھٲیزیو، اصل میں ٹاپک تُل مےٚ، یۄس مےٚ آیے مبارک، سُہ تُل مےٚ بخلس متعلق۔ یُس یہِ سون قوم چھُ وٕنکیٚس، آسُن چھُ یتھ قومس واریاہ زیادٕ، کٕہٕنۍ چھُنہٕ محتاج، کم از کم کشمیر میں کوئی محتاج نہیں ہے۔ ہاں، آسہِ 1000، 2000، 10,000 منٛز اکھ نفر آسہِ تیُتھ جو ایسی زندگی بسر کرتا ہو۔ مگر اگر أسۍ پتہٕ وٕچھو پننہِ کٔشیٖرِ ہٕنٛز حالت، بخیلی تہٕ کنجوسی چھُ ییٚتہِ کٮ۪ن سرمایہ دارن نال وولمُت۔ یِمن رۄپے چھِ، یہ خرچانے کے لیے تیار ہی نہیں ہے۔ ییٚلہِ وۄنۍ خرچاوان تہِ چھُ، کُنہِ جایہِ مجبوٗر چھُ گژھان کٲنٛسہِ بُتھِس دِنس خٲطرٕ، خۄدایس تہٕ رسوٗلِ خۄدایس نہٕ۔ ہے، مےٚ دیُتُے ہُمِس، مےٚ دیُتُے ییٚمِس۔ آز چھِ ژٕ تہٕ بہٕ صرف بُتھِس دِوان۔ ییٚمۍ بُتھِس دیُت، تٔمِس مۄکلیو یہِ أتی۔ ییٚمۍ خۄدایس دیُت، رسوٗلِ خۄدایس دیُت، تٔمِس چھُ زِندٕ۔ بخیلی، ییٚلہِ وۄنۍ کانٛہہ دِوان تہِ چھُ، یعنی یتھ دِنس خۄدایہِ ذوالجلال خریٖدار چھُ، سُہ خٲرات ووٚت لُکو، اب وہ خیرات نہیں دیا جاتا ہے۔ یُس وۄنۍ خٲرات آز یِوان چھُ دِنہٕ، بس اس میں حکمتیں شامل ہوتی ہیں، اتھ منٛز چھُ حکمتیں شامل آسان، اتھ منٛز چھِ ارادتیں شامل ہوتی ہیں، اتھ منٛز چھِ کینٛہہ چیٖز ضروٗری شامل آسان۔ ہے، یہِ چھُم وۄنۍ أمِس سۭتۍ چھُم ہُہ، یہِ آم برونٛٹھ کُن، أمِس کیٛاہ وَنو، ہُمِس کیٛاہ وَنو، یا ییٚمِس سۭتۍ چھُم کانٛہہ حاجت مندی، ییٚمِس مےٚ پیٚیَم پگاہ برونٛٹھ کُن گژھُن۔ ان نیتوں کے ساتھ دیا جاتا ہے اور جس کا کچھ بھی فائدہ نہیں ہے۔ یہِ چھُ تِتھَے پٲٹھۍ رۄپیہِ 1000 تُل کٲنٛسہِ ہُتٮ۪تھ ژھُنُن کۄلہِ، یہِ نہٕ تَتھ سوٗد آو، یہِ نہٕ تَتھ ژوٗر آو، تی گوٚو ہُمِس۔ ورنہ اللہ کے نام پہ دینا، خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ، یہ الگ بات ہے۔ سخاوت گٔے الگ۔ سخاوت گٔے الگ۔ سخاوتس چھِ پَرٕ۔ بُخلس منٛز یی نہٕ یُتُے یوت، بُخلس منٛز چھُنہٕ، مےٚ چھِ یہِ کتھ ونٕنۍ، بُخلس منٛز چھُنہٕ یُتُے یوت شامل کہِ کٲنٛسہِ رُکو۔ بُخلس منٛز چھُ یہِ تہِ شامل، اگر کانٛہہ دِوان چھُ، مگر نیت چھنہٕ أمِس خۄداے سٕنٛز تہٕ رسوٗلِ خۄداے سٕنٛز کینٛہہ، کسی اور نیت کو بھی سامنے لا کے یہ کسی کو 10 رۄپیہِ دِوان۔ أمِس چھُ نیت، بہٕ چھُس خۄداے سٕنٛزِ وَتہِ دِوان، مگر اَتھ نیتَس منٛز چھُ أمِس یہِ تہِ شٲمِل کہِ بہٕ چھُس دِوان، مگر کسی اور نیت بھی اس کے نیت میں شامل ہے اور کچھ اس کا پھر بچتا نہیں ہے، کچھ اس کا باقی نہیں رہتا ہے۔ یاد تھٲیزیو میانیو ٹاٹھیو، یۄس مےٚ آیے مبارک بخیلی متعلق آز تلاوت ییٚتٮ۪تھ کٔر، میں چاہتا ہوں کہ اتھ پٮ۪ٹھ کرٕ بہٕ تۄہہِ سۭتۍ زٕ ترٛےٚ کتھٕ، مگر اے کاش کہِ مےٚ تگہِ اتھ تفسیٖر کرُن، اے کاش کہِ تۄہہِ تگہِ یہِ تفسیٖر بوزُن کہ اس زمانے میں ہم رہتے ہیں۔ حضور صلی اللہ تعالیٰ علیہ وسلم فرمو، ما ترکت من بعدی فتنة، فرمووُکھ، کٕہٕنۍ تہِ آزمٲیش ترٲو نہٕ مےٚ پتھ کُن۔ یِم چیٖز أکِس اِنسانس ہلاک کرہان، امتحانن منٛز تراوہان، آزمٲیشن منٛز تراوہان، تِم سٲری چیٖز تھٲے مےٚ ؤٹِتھ۔ کٕہٕنۍ چیٖز ترٛوو نہٕ مےٚ پتھ کُن یُس أکِس وۄنۍ اِنسانس کُنہِ تہِ منزلس پٮ۪ٹھ، کُنہِ تہِ موڑس پٮ۪ٹھ ہلاک ہیٚکہِ کٔرِتھ، امتحانس منٛز ہیٚکہِ ترٲوِتھ۔ الا، فرمووُکھ، مگر زٕ چیٖز پیٚیہِ أتی۔ زٕ چیٖز پیٚیہِ۔ کتھ کٔرِو سمجھ۔ تَلہٕ حض مےٚ کُن تھٲیِو حض توجہ، مےٚ کُن توجہ، کتھ بوٗزِو۔ فرمووُکھ، یِم چیٖز انسانس کیٛاہ کرہن؟ ہلاک کرہنس، فتنن تہٕ فسادن منٛز مبتلا کرہنس۔ میں نے ساری چیزیں، سارے دفاتر بند کر دیے، سیل اپ کر دیے۔ اب کوئی چیز اس کو آگے امتحان میں نہیں ڈالے گی، آزمائش میں نہیں ڈالے گی۔ مگر یاد تھٲیزیو میانیو اُمتیو، زٕ چیٖز چھِ وُنہِ زمانس منٛز نژان، یِم ہٮ۪کنو کُنہِ تہِ ساتہٕ بجہِ آزمٲیشہِ منٛز وٲلِتھ، یِم ہٮ۪کنو کُنہِ تہِ کُنہِ ساتہٕ بٔڑِس فتنس منٛز وٲلِتھ۔ بوٚڑ فتنہٕ مطلب گوٚو آزمٲیش، کہِ یِم گژھن تۄہہِ برونٛٹھ کنہِ کھڑا۔ تۄہہِ باسِوٕ یِم آیہِ اَسہِ نالہٕ مٔتۍ کرنہِ؟ نہ، یِم یِن نہٕ نالہٕ مٔتۍ کرنہِ کینٛہہ۔ تۄہہِ باسہِ یِم سوٗزۍ اَسہِ پروردگارن شاید اَمہِ غرضہٕ خٲطرٕ، ہم ان سے فائدہ اٹھائیں گے۔ نہ، اصل میں آسہِ پروردگارن یِم تُہنٛدٮ۪ن بیٛانٛدن پٮ۪ٹھ سوٗزمُت، تُہُنٛد ایمان تولنہٕ خٲطرٕ، تۄہہِ کہہ وچہِ کھارنہٕ خٲطرٕ، تۄہہِ آزماونہٕ خٲطرٕ۔ تۄہہِ روٗزیو خبردار، یُتھ نہ تُہۍ یِمن سۭتۍ سودا کٔرِو۔ تۄہہِ باسِو شاید میرے لیے نعمت بن کے آئے تھے، مگر یِم نہ آسن نعمت بٔنِتھ آمٕتۍ کینٛہہ، یِم آسن آزمٲیش بٔنِتھ آمٕتۍ۔ عرض آو کرنہٕ، یا رسول اللہ، تِم کم زٕ چیٖز گٔے یِم انسانس کُنہِ تہِ ساتہٕ ہٮ۪کن ابتلا کٔرِتھ، مبتلا کٔرِتھ آزمٲیشہِ منٛز، یِم انسانس کُنہِ تہِ ساتہٕ ہٮ۪کن کہہ وچہِ کھٲلِتھ؟ حضور صلی اللہ علیہ وسلمو فرمووُکھ، النساء، اکھ گٔے وقتٕچ خاتوٗن، وقتُک زنہِ مۄہنیو، موج بیٚنہِ۔ فرمووُکھ، یہِ چھو آزمٲیش، یہِ روٗز کنٹرول کرنَے۔ یہِ ہیٚکہِ مردس کُنہِ تہِ ساتہٕ امتحانس منٛز مبتلا، زورٕ ؤنِو، یہِ ہیٚکہِ مردس کُنہِ تہِ ساتہٕ آزمٲیشہِ منٛز مبتلا کٔرِتھ۔ مرد آسہِ اکہِ رنگہٕ اتھ وٕچھان، اکہِ رنگہٕ أمِس سۭتۍ ٹریٖٹ کران، یہ کچھ اور سوچتا ہوگا اس سے متعلق، مگر خدا نے اس مرد کے سامنے اس عورت کو اس کی آزمائش بن کے کھڑا کیا ہوگا۔ اور اگر نہٕ أمۍ مردن امہِ ساتہٕ یہِ خاتوٗن پانس پٮ۪ٹھ بطور آزمٲیش سمجھ اور اس کے ساتھ ٹریٹ آزمائش کے طور کیا، شاید کہ یہ بڑا عابد ہوگا، زاہد ہوگا، مگر ٹھوکر کھائے گا، کل کا جنتی، صبح کا جہنمی ہوگا۔ کالُک کامیاب آسہِ، صُبحس رسوا۔ اگر نہٕ أمِس پہچانُن تٔج یہِ خاتوٗن جو میرے سامنے ہے، یہِ چھا مےٚ نعمت کِنہٕ یہِ چھِ میانہِ خٲطرٕ آزمٲیش؟ ہنٛگ تہٕ منٛگے گوٚو اتھ منٛز تِتھ پٲٹھۍ ملوث کہ أمۍ اوٚن یہِ جہاں پہ یہِ جس مقام پہ تھا، وہاں سے اس کو لایا اور رسوا ژھُنُن کٔرِتھ۔ دوٚیِم چیٖز یُس رسول رحمت صلی اللہ علیہ وسلم فرمووُکھ، والمال، بیٚیہِ گوٚو آسُن۔ یہِ آسُن، یہِ رۄپے، یہِ تجارت۔ حضور صلی اللہ تعالیٰ علیہ وسلم فرموو، سٲری امتحانن ہٕنٛدۍ دروازٕ کٔرۍ مےٚ بنٛد، مگر یُس یہِ مال چھُ، یہِ چھُ امتحان۔ ییٚمِس مال پروردگار چھُ سوزان، یا چھُ أمِس یہِ مال بطور انعام، یا چھُ أمِس یہِ مال بطور آسان اکرام، یا چھُ أمِس یہِ مال آسان بطور امتحان۔ اگر انعام تہٕ اکرام آسٮ۪س، یہِ چھُس خۄداے سُنٛد فضل۔ اگر امتحان آسٮ۪س، پروردگار گژھٮ۪س اتھ مال کہِ فتنہٕ نِش تیٚلہِ رچھُن۔ تیٚلہِ گژھٮ۪س پروردگار امہِ مال کہِ آزمٲیشہِ نِش رچھُن۔ اور یہِ مال کر بنہِ أکِس انسانس امتحان؟ کلہٕ تھاو ہیوٚر تہٕ کتھ بوز میانہِ ٹاٹھہِ۔ یہِ مال کر بنہِ أکِس انسانس؟ اگر انسان مالس مقتدی بنیو، مال مال کوٚرُن، مالس پتہٕ پتہٕ پوٚک، اور یپٲرۍ أمِس چلیو، تپٲرۍ سیٚدیوس پتہٕ، سۄ پتہٕ حرام وتھ ٲسا، سۄ پتہٕ حلال وتھ ٲسا، أمۍ وٕچھ نہٕ وتھ کۄس چھِ، بلکہ مال کے پیچھے لگا رہا۔ تہٕ یہِ مال بنیو أہنٛدِ خٲطرٕ امتحان، اور یہ اس امتحان میں ناکام ہو رہا ہے۔ دوٚیِم صوٗرت بنہِ اتھ مالس امتحانٕچ صوٗرت یہِ، أمِس چھُ مال پروردگارن عطا کوٚرمُت، مگر سۭتی چھُنس دوٚپمُت، سورُے چھُے نہٕ چون کینٛہہ، اتھ منٛز چھِ 2.5% کٲنٛسہِ غریٖب سٕنٛدِ تہِ، اور اس حقدار کے پاس اس کا حق پہنچانا، مگر أمۍ آسہِ نہٕ یہِ حق امہِ منٛز ادا کوٚرمُت وقتاً فوقتاً۔ یعنی ییٚمہِ ساتہٕ أمِس ڈِمانڈ کران آسہِ پروردگار، ٹاٹھیا، یہِ چھُے مال، یہِ رٹھ، خرچاو ییٚمہِ آیہِ خرچاوُن چھُے، مگر 2.5 رۄپیہِ چھے ہتس منٛز فلٲنۍ نفرٕ سٕنٛز، یہِ واتناو تٔمِس نِش۔ مگر أمۍ انہِ تھَیَن چندس، أمۍ واتنایہِ نہٕ 2.5% تٔمِس انسانس نِش کینٛہہ۔ یہِ مال بنیو أمِس انسان سٕنٛدِ خٲطرٕ امتحان اور یہ بڑی عبادتیں کرتا ہے۔ مگر حضور صلی اللہ تعالیٰ علیہ وسلم فرمو، اکھ صاحب دی أمِس پتہٕ قیامتس اندر گریبانس تھپ، دپس، "نہ میرا حصہ تمہارے پاس تھا، تم نے میرا حصہ میرے پاس نہیں پہنچایا۔" اور یہ کل کا جنتی جس پہ جنت واجب ہو چکی تھی، کسی کے گریبان پکڑنے سے جہنم میں ڈال دیا جائے گا۔ حج تہِ ژاو توٗرۍ، نماز تہِ ژاے توٗرۍ، یِم سارے روزٕ تہِ ژاے توٗرۍ، سارے جہاں سے نکلے تھے، یِم سارے روزٕ ژایہِ توٗرۍ۔ اور یُس یہِ بخیلی، یُس یہِ غریٖب سُنٛد حق کھیوٚن، یُس یہِ زکوٰۃ کھیوٚن، یہِ بنہِ أکِس انسانس قیامتس اندر رسوا گژھنُک باعث، پریشان گژھنُک باعث اور جہنم میں جانے کا باعث یہی بنے گا۔ حضوٗرو چھُ واضح کوٚرمُت اَتھ، صلی اللہ تعالیٰ علیہ وسلم۔ فرمووُکھ، "البخیل بعید من اللہ، البخیل بعید من الجنہ۔" جنتس تہِ یی یہِ دوٗر کرنہٕ، خۄدایس نِش تہِ یی یہِ دوٗر کرنہٕ۔ ییٚمِس بُخل چھُ، ییٚمِس یہِ دِل چھُنہ گژھان، ییٚلہِ أمِس برونٛٹھ کُن کانٛہہ چھُ یِوان، مُختٔلِف حیٖلو بہانو چھُ أمِس دِل گژھان تنگ اور مُختٔلِف حیٖلو بہانو چھُ پتہٕ یہِ جی چُرانے کی کوشش کرتا ہے۔ اور أمِس مُتعلق فرمو رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، یہِ نہ چھُنہٕ ہنٛگ تہٕ منٛگے ژلان کینٛہہ، یعنی کٲنٛسہِ غریٖبس وٕچھِتھ یا زکاتُک وقت وٲتِتھ، صدقاتن ہُنٛد وقت وٲتِتھ، غریٖب وٕچھِتھ یا کانٛہہ محتاج وٕچھِتھ، کٲنٛسہِ دِل تنگ گژھُن، پتہٕ اُدھر ژلُن، یِدھر ژلُن، یِہوٚے ژھٹھ ژھٹھ ہِش کرٕنۍ۔ دوٚپُن، ہنٛگ تہٕ منٛگے چھُنہٕ یہِ ژھٹھ ژھٹھ کران کینٛہہ۔ اصل میں چھُ أمۍ سُنٛد خُمیٖرٕے تمہِ آیہِ، خۄدا چھُنہٕ یژھانٕے أمِس سۭتۍ رشتہٕ دٲری تھاوُن۔ خۄدا چھُ دپان، یہِ گژھِ ہا دفع گژھُن، دوٗر گژھُن، فنا گژھُن۔ مگر وۄنۍ چھُ خۄدا أمِس پانس نِش دوٗر کرنُک بہانہٕ بناوان۔ بہانہٕ کِتھ پٲٹھۍ چھُس بناوان؟ أمِس چھُ دِلس منٛز بۄکھُل ژھٕنان، مالُک محبت ژھٕنان، اور اَمے بۄکھلہٕ سۭتۍ فرمو رسول رحمت صلی اللہ علیہ وسلم، بعید من اللہ، خۄدایہِ ذوالجلال چھُ أمِس کِک آوُٹ کران پننہِ دربارٕ منٛز۔ ییٚمِس یہِ دِل چھُنہ تنگ آسان، ییٚمِس یہِ ڈٮ۪کس چھِ گیٖنۍ کھسان، اصل میں چھُ مُراد پروردگارس آسان یہِ دفع کرُن پننہِ برانٛدٕ پٮ۪ٹھ۔ وۄنۍ چھُ أمِس یہِ بخیلی ہُنٛد بہانہٕ کران اور اسے اپنے دربار سے دفع کر لیتا ہے۔ أمِس چھُ پننہِ دربار منٛز دفع کران أمِس انسانس۔ اور حضوٗرو فرموو یہِ کتھ تہِ، یہِ تہِ گژھِ بوٗزِتھ أتھۍ سۭتۍ، یہِ چھُ بوٗزمُت، مگر پھر سے سنو۔ اور خدایس منٛگِو، اللہ تعالیٰ گژھِ وسعتِ دست عطا کرُن أکِس انسانس۔ حضور صلی اللہ تعالیٰ علیہ وسلم فرموو، بعید من الجنہ، ییٚمِس یہِ بخیلی آسہِ نا، اتٮ۪تھ کوٚرُے نہٕ واضح رسول رحمت، ہے نماز، گۄڈٕ وٕچھوس نماز ما چھَن پٔرمٕژ، پتہٕ کرو فٲصلہٕ، گۄڈٕ وٕچھون حج وغیرہ ما چھُن کوٚرمُت، پتہٕ کرو فٲصلہٕ۔ نہ، نہ، فرمووُکھ بخیل چھُ، ادٕ چھُ نماز گُزار۔ ییٚتی چھُوا؟ تُہۍ تہِ کٔرِو حظ کتھ۔ حضور گژھِ ہا گۄڈٕ واضح کرُن، ہے، وَلہٕ حظ گۄڈٕ حظ وٕچھو، اگر وۄنۍ بخیلی چھَنہٕ کٔرمٕژ، وَلہٕ دِموس نظر، باقین عملن دِموس گۄڈٕ نظر۔ دوٚپُن، نہ، بخیل چھُ، ادٕ چھُ نماز گُزار۔ بخیل چھُ، ادٕ چھُنہٕ مٔشیٖد منٛزٕے نیران۔ بخیل چھُ، ادٕ چھُ أمِس حظ ظٲہِر دٲری، زُہد و تقویٰ۔ کوئی کام نہیں آئے گی یہ چیزیں اسے۔ أمِس چھُ بخیلی دِلس اندر، اور بخیل چھُنہٕ پروردگارس پسندٕے، بخیل چھُنہٕ پروردگارس تہٕ رسول خدایس پسندٕے۔ اور ان کے لیے فیصلہ ہے کہ انہیں دربار شفاعت میں بھی کک آؤٹ ہونا ہے، دربار مغفرت میں بھی کک آؤٹ ہونا ہے۔ یہِ چھُ حدیث مبارک، بہٕ چھُس نہٕ پانے ونان، تُہۍ مہ دٔپِو وَلہٕ کٔرٕن پنٕنۍ ترجمٲنی۔ حضرت یحییٰ اوس شاید تابعی اوسا کِنہٕ صحابہ اوس، یِہوٚے چھُ روایت کران أکِس، أسۍ ونو حدیث مبارکس۔ فرمو رسول رحمت صلی اللہ تعالیٰ علیہ وسلم، یا چھُ حدیث مبارک یا چھُ آثار صحابہ۔ تہٕ حضرت یحییٰ چھُ اتھ کران روایت۔ فرماوان، ابلیسس آو پرژھنہٕ، ون سا زورٕ، ابلیسس آو پرژھنہٕ، ژےٚ کُس چھُے پسند تہٕ ژےٚ کُس چھُے ناپسند؟ کُس چھُے کھران تہٕ کُس چھُے خۄش گژھان؟ ابلیس کیٛاہ گژھِ ونُن؟ ہے، یُس یہِ بانگ چھُ بوزان، پتہٕ چھُ مٔشیٖد اژان، یہِ چھُے مےٚ سخ کھران۔ یی گژھِ ونُن۔ اہن، ژےٚ تہٕ مےٚ چھُ یُتُے تھوٚمُت دیٖن۔ ژےٚ تہٕ مےٚ دیٖن کیٛاہ تھوٚمُت؟ بس مٔشیٖد ژاکھ ژٕ، ژےٚ چھُے باسان بہٕ چھُس ٹھیکہٕ در، بہٕ ژاس، بہٕ چھُس ٹھیکہٕ در۔ ژےٚ تہٕ مےٚ چھُ جنت اوٚنمُت سورُے تھوٚمُت یَتھ ڈوٗنۍ وٲرۍ چہِ مٔشیٖدِ منٛز۔ یُس یور ژاو، تٔمۍ لوٚب پھَتیو پھَتیو۔ وَلہٕ بوز دیٖن کیٛاہ گوٚو، بوز خۄدا کٔمِس میلان، رسوٗلِ خۄدا کٔمِس میلان۔ ذرا بر تھٲیزِ یاد، رایہِ دانس برابر اگر بخل چھُے دِلس اندر، کنجوسی چھے، تو غارت ساری عبادتیں ہو جاتی ہے۔ پتہٕ تہٕ دِمو تتہِ أسۍ کرٛٮ۪کہٕ خاصے خاصے، مگر کوئی ایک بھی ساسہٕ منٛز مۄکلہِ نہٕ کینٛہہ۔ سُہ چھُ علمدارن واضح تھوٚومُت کٔرِتھ۔ ہے، کُس سا چھُے خۄش گژھان تہٕ کُس سا چھُے کھران؟ ابلیس چھُ تورٕ ونان، مےٚ ہسا چھُ سُہ سخی، سُہ، یا ابلیس چھُ تَمہِ آیہِ ونان، فرمان، لیکھان، یہِ ابلیس چھُ ونان، دپان چھُ سُہ سخی یُس سخاوت کران آسہِ، بٲگراوان آسہِ۔ اگر چہِ یپٲرۍ آسہِ نا کٔمِس، کٲشِر پٲٹھۍ حظ، باقین عباداتن ہٕنٛدٮ۪ن معاملاتن منٛز آسہِ تٔمِس کمی تہِ بیشی تہِ، مگر یپٲرۍ چھُس دِل سخی، یپٲرۍ چھُس دِل نرم۔ ہُپٲرۍ چھُ، نماز چھِ پرٕنۍ، تُہۍ ؤنِو نماز گژھِ معاف، نماز کسی کے لیے معاف نہیں ہے۔ وۄنۍ چھُ ییٚمہِ ساتہٕ یہِ کتھ کرو نا عبادتٕچ، اتٮ۪تھ گژھِ نفل مُراد نیُن، باقٕے یہ فرض وغیرہ یہ تو مقدم ہے۔ دوٚپُن، یۄس سُہ عابد، یۄس سُہ کٲشِر پٲٹھۍ حظ سُہ بے عمل انسان، سُہ بے عمل انسان، مگر ییٚمِس یہِ سخاوت چھِ پروردگارن عطا کٔرمٕژ، یہِ چھُ مےٚ زبردست کھران۔ ہے، یہِ نَے نمازٕے پران، ہے، یہِ أمِس ہے باقٕے عملن منٛز گراوٹ۔ دوٚپُن، ہے، تِم چیٖز چھُس بہٕ اتٮ۪تھ اِگنور کران۔ مےٚ چھُ ساروی کھۄتہٕ، اگر مےٚ کُنہِ چیٖزس سۭتۍ حسد چھُ، بغض چھُ، کینہٕ چھُ، کوئی چیز جس سے مجھے نفرت ہے، سُہ چھُ سخاوت۔ اور سُہ بے عمل انسان یُس سخی چھُ، یہِ چھُ مےٚ کھران۔ اور سُہ باعمل انسان، ریشہِ وول انسان، ہا، یزار تہِ چھُنہٕ زانٛہہ گۄڈن پٮ۪ٹھ وۄتھان، چھُ سُنت پالان، بانگ چھِ آسان گژھنَے، یہِ چھُ مٔشیٖدِ یِوان۔ اے زبردست ظٲہِر دار، عبادت کرن وول، مگر بخیل، ییٚلہِ أمِس منٛگنہِ گژھان، أمِس کھسان شرارت، یہِ کران ژھٹھ ژھٹھ، یہِ کران وٹھ وٹھ، یہِ کران ہُہ بہانہٕ، یہِ کران یہِ بہانہٕ۔ فرماوان، یہِ چھُ مےٚ سخ خۄش گژھان۔ ادٕ چھُ پران نماز، یِم نماز لگنس کتھ۔ یہِ تہِ کتھ ہے، یہِ چھُ ابلیس سُنٛد ونُن، سُہ سخی یُس نہٕ عابد آسہِ، یہِ چھُم کھران، کیونکہ سخاوت چھِ پروردگارس پسند۔ اور سخاوت کے طور یہِ چھُ پروردگارس پسند۔ اور سُہ عابد زاہد حاج صٲب یُس کیٛاہ بخیل چھُ، یہِ چھُم خۄش گژھان۔ مےٚ کیٛاہ ہنٛدٮ۪ن نمازن سۭتۍ؟ أمِس پرٛژھُکھ ابلیسس، ہے، کیٛازِ یہِ نماز چھُ پران، أمِس بچاوَن نا یِم نماز؟ دوٚپُن، ہتا، اتٮ۪تھ چھَنہ میٲنۍ کٲم نیران۔ اتٮ۪تھ چھِ کِتھ پٲٹھۍ چھےٚ کٲم نیران؟ ابلیس چھُ تورٕ ونان، دپان چھُ، یُس اُہُنٛد یہِ بُخل چھُ، یہِ بخیلی چھُ اتٮ۪تھ أمۍ سٕنٛدِس نفسس منٛز میٲنۍ کٲم کران۔ یۄس مےٚ کٲم ٲس کرٕنۍ، یہِ اوس مےٚ ڈالُن، یہِ اوس مےٚ گُمراہ کرُن، وۄنۍ چھَنہٕ اتٮ۪تھ میٲنۍ ضوٚرتھ کینٛہہ۔ أمِس چھُ بخیلی دِلس اندر، میٲنۍ کٲم کرِ أمۍ سٕنٛدِس نفسس منٛز أہنٛز بخیلی۔ اس لیے مجھے یہ پسند ہے۔ توے چھُ رِوایتن منٛز یہِ تہِ آمُت، الجاهل سخي خير من العابد الشحيح۔ یُس سخی آسہِ، مگر یپٲرۍ آسہِ بے عمل سخی ہو، یہِ چھُ خۄدایَس نِش بہتر تٔمِس اِنسان سٕنٛدِ خٲطرٕ، یُس اِنسان عابد آسہِ، زاہد آسہِ، مگر کنجوٗس آسہِ۔ الغرض، یِمن دۄنوٕنی رِوایتو تل چھُ یہِ تگان بوزُن، سخاوت چھِ خۄدایہِ ذوالجلالس پسند۔ اگرچہ یہِ سخی انسان آسہِ عملن ہٕنٛدِس عالمس منٛز تھوڑا بہت کُنہِ جایہِ کم تر تہِ، تو اس کی یہ سخاوت ہے باقی اعمال یِم چھِ اتھ نِباوان، یہِ سخاوت چھِ یِمن باقین عملن نِباوان۔ اور یُس وۄنۍ یہِ چھُنہ یہِ بخیل، یہِ ٲسۍتن یہِ کنجوٗس، خبر کوٗتاہ تہِ ٲسۍتن یہِ۔ یا حضور صلی اللہ علیہ وسلم بیٛاکھ رِوایت تہِ بوٗزِو تُہۍ۔ حضور صلی اللہ تعالیٰ علیہ وسلمو فرمو، ان فی جنت شجرۃ، جنتس منٛز چھُ اکھ کُل۔ اکھ رِوایت چھُ، جنتس منٛز چھُ اکھ کُل، یقال لہ سخا، تتھ چھُ ناو سخا، یعنی سخاوت چھُ تتھ کُلِس ناو۔ بیٛاکھ چھِ رِوایت، السخاوۃ شجرۃ فی الجنۃ، سخاوت چھُ جنتس اندر اکھ کُل۔ ہاں؟ سخاوت چھُ جنتس اندر۔ سخاوتس دِژ کُلِس سۭتۍ تشبیہ حضرت رسول رحمت صلی اللہ علیہ وسلمو، مگر فرمووُکھ، یہِ چھُ سخاوتس، یہِ جنتس اندر اکھ کُل۔ تہٕ سۭتۍ فرموو رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو، لہ غصن۔ اتھ چھِ واریاہ لنجہِ۔ اتھ کُلِس چھِ واریاہ کُلۍ۔ مگر علماء کرام چھِ اتھ حدیث مبارکس تفسیر ییٚمہِ آیہِ کران، کُلۍ چھِنہٕ حظ واریاہ آسان؟ اکھ گوٚو مٮ۪وٕ کُل وغیرہ ہُہ یہِ۔ کینٛہہ کُلۍ چھِ تِم آسان، یِم کٔنٛڈۍ کُلۍ چھِ آسان، تھارنز، یِمن کِنۍ اگر گژھو، یِم چھِ پلون بنٛد کران۔ چھِ حض؟ اکھ انسان اگر کُنہِ تمہِ کٔنٛڈۍ تھرِ کِنۍ گوٚو، پتہٕ گٔے توکُن پلو، یِم چھِ پلون بنٛد کران۔ پتہٕ چھُ پٮ۪وان واپس پھیرُن، وارٕ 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 ژھٕنٕنۍ یِم پلو یَلہٕ، یا تہٕ ژھٮ۪نن تہٕ یا تہٕ گژھِ یِم کھولان کھولان اتٮ۪تھ تھوڑا بہت عذاب گژھِ۔ علماو چھِ اتھ حدیث مبارکس یِہوٚے ترجمٲنی کٔرمٕژ کہِ فرمووُکھ، سخاوت تہِ چھُ جنتس اندر کُل اور بخیلی تہِ چھُ جنتس اندر کُل، اور دۄنوٕنی ہٕنٛز مثال چھِ تمہِ کُلِچ، یِم سُہ کٔنٛڈۍ کُل چھُ آسان، یپٲرۍ انسان پکہِ تہٕ پتہٕ چھُ انسان اتھ کٔنٛڈٮ۪ن منٛز پھسان۔ فرمووُکھ، یُس یہِ سخی انسان چھُ آسان، یُس یہِ سخی انسان چھُ آسان، یہِ چھُ جنتس منٛز امہِ کُلہِ کِنۍ پکان، یہِ کُل چھُ أمِس پلون پھسان۔ ییٚمہِ ساتہٕ انسان چھُنہ کانٛہہ سخی انسان بازر نیران رۄپیہِ 100 ہٮ۪تھ سخاوت کرنہِ، مگر براہِ حضرتِ، بانیتِ حضرتِ اللہ، یہِ چھُ پھسان جنتہٕ کِس أتھۍ کٔنٛڈۍ کُلِس منٛز۔ اور ییٚلہِ بخیل چھُنہ، ییٚلہِ أمِس کانٛہہ چھُ برونٛٹھ کُن یِوان، ییٚلہِ حیلہ بہانہ چھُ کران اور جی چراتا ہے یہاں سے، حضوٗرو فرموو، یہِ چھُ پھسان أتھۍ کُلِس منٛز، یُس یہِ بخیلی چھُ جہنمس منٛز اکھ کٔنٛڈۍ کُل۔ ییٚمہِ ساتہٕ یہِ حیلہ بہانہ چھُ کران، یہِ کتھ چھُ پھسان؟ جہنم کِس کُلۍ کٔنٛڈِس چھُ پھسان یہِ۔ اور حضور صلی اللہ تعالیٰ علیہ وسلم فرمووُکھ، یہِ جنتُک، یہِ سخاوتُک کٔنٛڈۍ کُل، یہِ تہِ ترٛایہِ نہٕ أمِس سخیَس یَلہٕ کینٛہہ۔ یہِ ترٛایہِ نہٕ أمِس سخیَس۔ یُس یہِ بخیلی چھُ، یہِ تہِ ترٛایہِ نہٕ ہُمِس بخیلَس یَلہٕ کینٛہہ۔ ییٚلہِ جنت و جہنم بچنُک موقعہٕ واتہِ، یہِ سخاوتُک کُل لمہِ أمِس سخیَس۔ أمِس چھُ پلو پھسیومُت دُنیاہَس منٛزٕے اَتھ منٛز۔ أمِس چھُ پلو، ییٚمہِ دۄہ أمۍ کٲنٛسہِ غریٖبَس رۄپیہِ 10 دِژ، أمِس پھسیو پلو اَتھ کُلِس منٛز۔ حضوٗرو فرموو، جب جنت بسے گی، یہِ آسہِ أمِس پلوَس تھپھٕے کٔرِتھ، ییٚلہِ جنت بسہِ، اس کا حساب ہوگا، یہ کُل لمہِ أمِس اور اسے اپنی طرف کھینچ لے گا۔ پروردگار ونہِ أمِس، کوٚت چھُے نیُن؟ یہِ کوٚت چھُے نیُن؟ مےٚ وُنہِ حساب برابر چھُ کرنے۔ یہِ دپٮ۪س، یہِ سخاوت، دپٮ۪س، پروردگارا، یاد چھُے نا، أہنٛدِس برٛانٛدس پٮ۪ٹھ ٲسۍ نا 10 پلان؟ أہنٛدِس برٛانٛدس پٮ۪ٹھ ٲسۍ نا؟ اُہُنٛد ریفرنس ٲسۍ نا گامس منٛز دِوان، ہے، اگر کانٛہہ غریٖب اوس یِوان، فلٲنِس نِش گژھ۔ یعنی یہ تو اتنا سخی تھا کہ أمۍ سٕنٛدِس برٛانٛدس پٮ۪ٹھ، أہنٛدِس آنٛگنس منٛز اوس کانٛہہ اژان، پتہٕ اوس تتہِ عزت گٔژھِتھ نیران، اور اس نے ایسا ماحول بنایا تھا۔ چھُنہٕ حض کانٛہہ گامس منٛز تمہِ آیہِ آسان؟ چھِ حض؟ تمہِ آیہِ چھُ گامس منٛز کانٛہہ آسان، ییٚلہِ کانٛہہ غریٖب یی نا، فلٲنِس نِش گژھ۔ تہِ کیٛاہ مطلب گوٚو؟ دولت مند چھُنہٕ سُے فلٲنی یوت آسان کینٛہہ، دولت مند چھُ بیٚیہِ تہِ آسان، مگر وۄنۍ چھُ آسان تولمُت اِنسانو۔ حٲج صٲب کَمہِ آیہِ چھُ، یہِ حٲج صٲب کَمہِ آیہِ چھُ، أمِس چھُ یِوان گۄڈٕنیتھٕے وَننہٕ، ہے، فلٲنِس سا گژھو۔ ہے، ترٛاو ژھٹراو حض۔ ہے، ژٕ چھُ اَصٕل۔ ہے، ژھٹراو حض کینٛہہ نہ حض، مہ حض راو پَننُے عزت، ٹھیٖک چھا؟ کانٛہہ چھُ آسان تیُتھ، ژٕ گژھ نہٕ، ژٕ گژھ ژٕ تور، چھا خٲرٕے، نیرکھ نہٕ کینٛہہ۔ اور یہ مثال آپ ذہن میں رکھ لو۔ یہِ کُل کرِ اللہ تعالیٰ دپٮ۪س، یہِ چھُنا سُہ انسان جس کی ریفرنس دی جاتی تھی، ییٚمہِ سُنٛد پاے تہٕ پیغام تہٕ ایڈریس اوس یِوان دِنہٕ کہ اس کے آنگن میں جاؤ، یہاں سے کوئی خالی ہاتھ نہیں لوٹتا ہے، کمٕے زیادَے مگر بے عزت ہو کے کوئی نہیں نکلے گا۔ آج یہ حق رکھتا ہے، أمِس انسانس چھُ حق کہ غریب لوگ اس کے آنگن کی طرف کھینچتے چلے جاتے تھے۔ سخاوت أہنٛز ٲس غریٖبن أہنٛدِس آنگنس کُن نِوان۔ آز چھُ أمِس حق، آز نِمون چٲنِس آنگنس کُن یہِ۔ سخاوت ٲس نِوان أہنٛدِس آنگنس کُن، آز چھُ حق، آز نِمون یہِ چٲنِس آنگنس کُن۔ اور اسی لیے یۄس چٲنۍ سخاوت چھےٚ نا دُنیاہس اندر، یہ تجھے ضرور جنت میں کھینچ کے لے جائے گی۔ اور ییٚمہِ سٕنٛدِس دروازس کُن مسافرس زنٛگہٕ پکن نہٕ کینٛہہ، ییٚمہِ سٕنٛدِس دروازس آنگنس کُن اژنہٕ برونٛٹھ نفر سونٛچہِ، ہے، اژوے تہٕ خبر کیُتھ روزِ، کیٛاہ روزِ۔ وہ یاد رکھ لے یہ بات، ییٚلہِ تٔمِس پگاہ حساب تول تہٕ مین لگہِ قیامتس اندر، أمِس آسہِ بخیلی پھسومُت پھٮ۪رن۔ جہنمس اندر، اور ابھی حساب چل رہا ہوگا، جہنم اسے اپنی طرف کھینچ لے گا۔ پروردگار فرمایس، حساب چل رہا ہے۔ دپیس، حضرت، حضرت، أمۍ نہ، أہنٛدِس آنگنس منٛز نہ اوس نہٕ مسافر بوران اژنس، یہِ چھا جنتس لایق؟ اسے مجھ پہ چھوڑ دو، یہِ ترٛاوُن مےٚ پٮ۪ٹھ، میں جانوں اور یہ جانے۔ کتھ چھِ حض، کتھ کٔرۍزیو سمجھنٕچ کوٗشِش، کتھ کٔرۍزیو سمجھنٕچ کوٗشِش۔ حضور صلی اللہ تعالیٰ علیہ وسلم چھُ، حضوٗرن ہُنٛد فرمان چھُ یہِ کہِ سخا، فرمو رسول رحمتو صلی اللہ تعالیٰ علیہ وسلمو، یہِ چھِ بیٛاکھ رِوایت، فرمووُکھ، صُبحٲے چھِ فرشتہٕ زٕ آسمان پٮ۪ٹھ وسان۔ وَن حض، صُبحٲے چھِ آسمان پٮ۪ٹھ وسان پاسہِ ٲخرس۔ ییٚمہِ ساتہٕ یِم لُکھ چھِنہٕ حض وۄتھان، اَمے ساتہٕ چھِ فرشتہٕ تہِ وۄتھان اور دۄن نفرن چھِ یِوان آسمٲنی مخلوٗقو منٛز ڈیوٹی دِنہٕ۔ یِم چھِ زٔمیٖنَس پٮ۪ٹھ واتان، پتہٕ چھِ زٔمیٖنَس پٮ۪ٹھ وٲتِتھ پروردگارس آسان دُعا کران۔ کیٛاہ چھِس آسان؟ دُعا کران۔ دُعا، اکھ نفر چھُ، اکھ چھُ آسان کران سخی سٕنٛدِ خٲطرٕ دُعا، بیٛاکھ چھُ آسان کران بخیٖل سٕنٛدِ خٲطرٕ دُعا۔ ییٚتی چھُوا؟ سٲری چھِوا مےٚ کُن؟ اکھ کٔمِس چھُ آسان دُعا کران؟ سخیَس۔ بیٛاکھ کٔمِس آسان کران؟ بخیٖلَس دُعا۔ یُس یہِ سخیَس چھُنہ دُعا کران، یہِ چھُ ییٚمہِ آیہِ کران دُعا، پروردگارا، فلٲنۍ نفر، یہِ ہسا چھُ سخی، یہِ ہسا چھُ دِل غنی، یہِ ہسا چھُ دِنہٕ وول، أمِس ژےٚ رۄپَے عطا چھے کٔرمٕژ، یہِ نسا چھُنہٕ اَتھ گٔنٛزٕرۍ گٔنٛزٕرۍ تھاوان تہٕ ہاے ہے موٗدُس، ان خدشات کو لے کر چھُنہٕ یہِ مال رُکاوَن وول کینٛہہ، بلکہ جو اس کے سامنے آتا ہے، 10 نے تہٕ پانٛژَے، پانٛژَے نے تہٕ زٕے، تو کوٗشِش کرتا ہے کہ یہِ گژھِ نہٕ ییٚتٮ۪تھ نیرُن دِل پدس کینٛہہ، کوٗشِش چھُ کران خٲلی گژھِ نہٕ نیرُن کینٛہہ، کمٕے زیادَے چھُ بٲگراوان۔ بہٕ چھسے دُعا کران أہنٛدِ بدلہٕ، یہِ پٲوزٮ۪ن نہٕ زندگی منٛز کُنہِ جایہِ تہِ پرٕ کینٛہہ۔ یہِ دُعا کر گژھان؟ تَلہٕ حض پٔتِم، تَلہٕ حض تُہۍ جوان تھٲیتو مےٚ کُن توجہ، گوٚوٕ کیٛاہ تۄہہِ؟ بوٗزِو کتھ۔ پاسہِ ٲخرس چھِ آسمٲنی مخلوٗق کران سخیَس دُعا۔ دُعا چھُ آسان، خدایا، یہِ پٲوزٮ۪ن نہٕ کُنہِ جایہِ پرٕ۔ کُنہِ جایہِ پرٕ مطلب گوٚو نہ یتھ دُنیاہس منٛز کُنہِ جایہِ پرٕ، نہ یِنہٕ وٲلِس دُنیاہس منٛز کُنہِ جایہِ پرٕ۔ پرٕ پٮ۪نُک مطلب کیٛاہ گوٚو؟ کٲشِر پٲٹھۍ دولت کے حوالے سے اس کی دعائیں کی جاتی ہے۔ ضروٗری چھا کہِ خدا رٔچھِن، خدا رٔچھِن، پرٕ پیوٚن مطلب گوٚو کانٛہہ چھُ کروڑن منٛز بزنس کران، تٔمِس گوٚو گاٹہٕ؟ پرٕ پیوٚن گوٚو نہٕ یُتُے یوت کینٛہہ، یاد تھٲیزیو۔ پرٕ پیوٚن تۄہہِ کیٛاہ، اَسہِ کیٛاہ نیوٗمُت پرٕ پیوٚن مُراد؟ یعنی کٲنٛسہِ اوس بتہٕ نیران، یِہُس درٛاو نہٕ کِہیٖنۍ، کٲنٛسہِ اوس رۄپیہِ کروڑس ؤریَس تجارت آسان، یِہُس گوٚو گاٹہٕ۔ اَتھ چھُ پرٕ پیوٚن تھوٚمُت یُتُے یوت یاد۔ خدا ییٚلہِ کٲنٛسہِ پرٕ پاونس پٮ۪ٹھ یِیہِ، ضروٗری چھُنہٕ کینٛہہ کہِ اس کی روپیہ ہے تو روپیہ ضایع ہو جائے گا۔ نہ، ضروٗری چھُنہٕ۔ رۄپیہِ ہیٚکہِ تعداد بٔڑِتھ تہِ۔ کالہٕ اوس 2 لچھ، صُبحس آسہِ 4 لچھ۔ مگر خدا ژھٕنہِ أمِس تیُتھ کھوٚنٛد پٔتۍ کِنۍ۔ پرٕ پیوٚن کتھ ونان؟ خدا ژھٕنہِ پٔتۍ کِنۍ تیُتھ کھوٚنٛد، یُس یہِ کالُک لچھ، صُبحنُک 2 لچھ، یہِ نِیہِ نہٕ کُنہِ اَتھِ۔ تِژھ بٮ۪مار دٲری، خدا دِیِن نجات، ییٚمِس سارے جماعتہٕ دوٗر۔ تِژھ بٮ۪مار دٲریا گژھِ گرس منٛز نموٗدار، یِم خانہٕ تنہٕ سۄمبرایے نہ، یِم خانہٕ اژن سٲری توٗرۍ۔ یہِ چھُ خدایس تام۔ اور یُس یہِ دُعا چھُ کران، یُس یہِ فرشتہٕ، اتھ دُعاہس منٛز چھُ یی شٲمِل، پروردگارا، یہِ چھُ سخی، یِمو چیٖزو سۭتۍ سخی چھُ واتان کتھ؟ پرٕ پٮ۪نس، تِمو آفتو نِش تھاوُن یہِ دوٗر۔ یہِ چھُکھ نہٕ ژٕ دُعا کران کینٛہہ، یہِ چھُ فرشتہٕ دُعا کران۔ یہِ تھاوُن تِتھیو آفتو نِش دوٗر۔ اب کوئی روپیہ والا ہے، ضروری نہیں ہے کہ گھاٹا روپیہ کا ہوگا۔ بٮ۪مار دٲریا بڑِ گرس اندر اور سٲری رۄپیہِ اژِ توٗرۍ۔ یا تیُتھ حٲدثہٕ گژھِ گرس اندر، عزت واتہِ، سورُے نیٖلام گژھِ، سورُے عزت اژِ توٗرۍ۔ گوٚبرٕ سٕنٛدِ کورِ ہٕنٛدِ رنٛگۍ گژھِ تیُتھ ایکسیڈنٹ، خدا بچائے، تالہِ پٮ۪ٹھ چھِ رۄپے، مگر کوئی سلام کرنے کے لیے تیار نہیں ہے۔ کانٛہہ چھُنہٕ آنٛگن اژنہٕ خٲطرٕ تیار۔ یِم چھِ اسباب خداے ذوالجلال سٕنٛدۍ۔ اور خسارٕ گژھُن، پرٕ پیوٚن گوٚو نہٕ یُتُے یوت کہِ کالہٕ اوس رۄپے، صُبحس روٗز نہٕ رۄپے کِہیٖنۍ۔ عزت تھی، نیلام ہو گیا، صحت تھی، نیلام ہو گئی۔ اور یُس یہِ سخی چھُ، سخی، أمِس چھُ فرشتہٕ صُبحٲے آنٛگنَس منٛز دُعا کران۔ عزت راونہٕ نِش دِنے نجات، صحت راونہٕ نِش دِنے نجات، دولت راونہٕ نِش دِنے نجات، عیال بُتھِ پھیُر گژھنہٕ نِش دِنے نجات۔ عیال بُتھِ پھیُر گژھُن مطلب کیٛاہ حض گوٚو؟ کٲنٛسہِ آسہِ عُمرِ حض تھوٚمُت دولت ہا کمٲیِتھ، بینک تہِ چھُ بٔرِتھ، سۄن تہِ چھُ، ہُہ تہِ چھُ، گاڑٮ۪ن ہٕنٛزٕ گاڑِ چھِ۔ اوس نیٚچی توٚتتھ تامَتھ فرمان بردار، ژاے تِژھ نۄشا گرِ، ییٚمۍ کوٚر تیُتھ، چھُنہٕ حض منٛزٕ تہِ گژھان، توٚتتھ تام ٲسۍ شُرۍ آسان بڑٕ شیٖرو شنکر، ژاے تِژھ نۄشا گرِ، کوٚر تٔمۍ اُدھر اِدھر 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 تہٕ چھلہٕ تہٕ چھانٛگٕر کٔرنس۔ سکوٗنٕے مۄکلیو۔ کالُک سُہ راحت تہٕ صُبحس اکھ أکِس دولہٕ وٕچھُن، پھٲنٛکڑی دِنہِ اکھ أکِس کُن وٕچھُن، یہِ کیٛاہ مطلب گوٚو؟ یہِ چھُ خۄداے سُنٛد عذاب۔ یہِ چھُ خۄداے سُنٛد۔ اور یہِ عذاب کٔمِس ہیٚکہِ ٲسِتھ؟ دوٚیمہِ طرفہٕ چھُ یِہوٚے فرشتہٕ دُعا کران، پروردگارا، بہٕ چھُس بخیل سٕنٛدِس آنٛگنس اندر۔ اور بہٕ وَنہٕ کٲشِر پٲٹھۍ، ییٚمِس مہٕ لٔگِن نرِ آسمانس، زنٛگہٕ زٔمیٖنس۔ یہ تباہ ہو جائے، یہ برباد ہو جائے۔ ولا يحسبن الذين يبخلون بما آتاهم الله۔ پروردگار پانہٕ کران اتھ ترجمٲنی۔ دپان، ہو، تُہۍ نہ زٲنۍزیو نہٕ یہِ کتھ، نیٖزیو نہٕ تُہۍ ایزی کینٛہہ کہِ یُس یہِ بخیلی چھُ کران، أمِس چھُ باسان مےٚ زیوٗن امہِ بخیلی سۭتۍ۔ ہاں، یِہُس بچے مےٚ، یِم ٲسۍ یِوان، یِہُس روٚٹ مےٚ اَتھٕ چِرَے پہمتھ تہٕ توتہِ رۄپیَس 10,000، 20,000 بچٲے مےٚ یِہُس۔ بل هو خير لهم، یہِ چھُ أہنٛدِ خٲطرٕ بہتر، بل هو شر لهم۔ دوٚپُن، زٲنِو، ییٚمہِ اَتھٕ چِرٕ روٚٹ، أمِس چھُ باسان مےٚ زیوٗن کیٛاہ تام۔ نہیں، أمۍ زیوٗن نہٕ کِہیٖنۍ، أمۍ ژھُن سورُے ہٲرِتھ۔ أمِس گوٚو کۄلہِ۔ کِتھ پٲٹھۍ گوٚو کۄلہِ؟ أمِس بچے رۄپیہِ 10۔ یہِ چھُس خۄداے سٕنٛز مہربٲنی، اگر رۄپین 10 بدلہٕ رۄپیہِ 10 ہیٚیَس، یہِ چھَس مہربٲنی۔ اگر رۄپیو 10 بدلہٕ یپٲرۍ عزت ہیوٚتنَس، عیالُک سکوٗن ہیوٚتنَس، صحت ہیوٚتنَس، عزت ہیوٚتنَس، شُرٮ۪ن ہٕنٛز وفادٲری ہیٚژنَس، یہِ کوٗتاہ بوٚڑ تاوَن چھُ أمِس اِنسانَس۔ کتھ کر ٹاٹھیا، اہن کتھ کر، اتھ یہِ تُل کلہٕ تھوٚد۔ یہِ کوٗتاہ حض، ہے، پیٖر صٲب، یہِ کوٗتاہ بوٚڑ تاوَن چھُ۔ اور فرشتہٕ چھُ یہِ دُعا کران آنٛگنس اندر، اور ہر صبح کران، ماہِ صیامس منٛز کران، دۄن خٲہی منٛز کران، پروردگارا، یہِ چھُ بخیل۔ اود ناو بوٗزِتھ چھِ دَپان، ہے، یہِ ہا گوٚو مٔکھی چوٗس، تَتھ تٔمۍ سٕے نِش گژھان۔ أمِس ژھیوٚن تیُتھ تاوان کہ جو یہ روپیہ ہے، یَتھ پٮ۪ٹھ أمِس یہِ پھٹہٕ پھُکار چھُ، أمِس گژھِ یہِ پھٹہٕ پھُکار أتی ڈولُن۔ یہ دعائیں اس کے آنگن میں صبح صبح ہوتی ہے۔ اب کتنے بدقسمت ہیں وہ لوگ۔ اے، مےٚ کُن تھٲیِو توجہ، تُہۍ کیٛاہ وٕچھان دروازن؟ مےٚ کُن وٕچھِو۔ اور کتنے بدقسمت ہیں وہ لوگ جن کے آنگنوں میں صبح صبح فرشتے ان کے خلاف دعائیں خدا سے مانگے۔ اور کتنے باقسمت ہیں، کۭتیاہ باقسمت چھِ تِم لُکھ، یِہنٛدٮ۪ن دروازن پٮ۪ٹھ آسان صبحٲے صبحٲے فرشتہٕ دپان، خدایا، نۄمن شہر، نۄمن پلز، نۄمن روٗزِن عزت، نۄمن روٗزِن صحت، نۄمن روٗزِن عیال، نۄمن روز مہربان۔ کۭتیاہ چھِ تِم خوش قسمت اور کۭتیاہ بدقسمت، یِمن پروردگار، یِمن فرشتہٕ دپان، یِمن ژھٕن ڈوٹھ۔ بیٛاکھ کتھ تہِ تھٲیِو یتھ حدیث مبارک، کرٕ بہٕ یہِ تہِ ایڈ ییٚتٮ۪تھ، جاتے جاتے یہ حدیث بھی سن لو۔ یتھ چھِ قومس وٕنکیٚس بخیلی ہٕنٛز ساروی کھۄتہٕ بٔڑ بٮ۪مٲرۍ۔ پانس اگر لچھِ بوٚد تہِ گژھِ خرٕچ، امہِ ساتہٕ چھُنہٕ انسانس یِوان خرچہٕ دٲری اتھِ کینٛہہ، امہِ ساتہٕ چھُ دپان، ہے، امے خٲطرے چھِ، کھٮ۪نہٕ خٲطرے چھِ زینان۔ مگر جس چیز کے لیے خدا اور رسول خدا کے احکام صادر ہے، تمہِ ساتہٕ چھُ بڑٕ حکمت اور بڑٕ حکمتیں اس کے دماغ میں آ جاتے ہیں، بڑے مصلحتیں اس کے دماغ میں آ جاتے ہیں۔ بڑٕ چھِ تمہِ ساتہٕ سونٛچنس کُن یہِ گژھان، ییٚمہِ ساتہٕ انسان سُنٛد چھُ کٲنٛسہِ، یہِ حض، ییٚمہِ ساتہٕ خٲراتُک، صدقاتن، زکاتُک ییٚمہِ ساتہٕ چھُنہ یِوان کتھ، تمہِ ساتہٕ چھُ أمِس واریاہ چیٖز یاد پٮ۪وان۔ ییٚمہِ ساتہٕ پانس یٔڑ چھُ آسان برُن یا خاندرس پٮ۪ٹھ چھُ آسان فضوٗل خرچی ڈاکھ کرُن، تمہِ ساتہٕ چھُنہٕ أمِس یِم یِوان چیٖز ذہنس منٛز کینٛہہ۔ ہے، یتھ چھُ ہُم خرچہٕ، یِم خرچہٕ، یتھ چھُ کم زینُن، یتھ چھُ ہُہ، یتھ چھُ یہِ۔ تمہِ ساتہٕ چھُ یہِ اڑاتے رہو۔ مگر جب اللہ کے راہ میں دینا ہوتا ہے، تمہِ ساتہٕ چھُ أمِس بڑٕ پروگرام یاد پٮ۪وان، بڑٕ پروگرام یاد پٮ۪وان۔ یاد تھٲیزیو اکھ چیٖز، ایک حدیث مبارک اس کے حوالے سے میں کہنا چاہوں گا، شاید کہ یہ حدیث دلوں اور دماغوں میں گھر کر جائے۔ وٕنکیٚس اگر کانٛہہ رۄپیہِ وول چھُ، کاربارس کٔرنو سارنٕے میون پروردگار برکت، سارنٕے کٔرنو برکت۔ اگر کانٛہہ کاربار وول چھُ یا دولت مند چھُ یا نوکری پیشہٕ چھُ یا خۄدایَن چھُس کُنہِ تہِ رنٛگہِ زِراعت سوٗزمُت، حضور صلی اللہ تعالیٰ علیہ وسلمو فرمووُکھ، حصنوا، یاد تھٲیزیو، حصنوا اموالکم بالزکوٰۃ۔ یُس یہِ مال ژےٚ دیُتمُت چھُے مےٚ، مےٚ چھِ شہمار ترٛٲومٕتۍ زٔمیٖنَس پٮ۪ٹھ، از نتہٕ پگاہ واتنَے شہمار چٲنِس مالَس نِش۔ شہمار چھِ پروردگار سٕنٛدِ زٔمیٖنَس نژان، یہِ تھٲیزیو یاد۔ اور اللہ تعالیٰ ہن فرموو بزبانِ رسول، شہمار چھِ نژان، از نتہٕ پگاہ، از نتہٕ پگاہ چٲنِس اتھ مالس نِش واتن یِم شہمار، یِمن چھُ واتُن اوٚتتھ۔ مگر اللہ تعالیٰ دِوان مشورٕ، فرماوان، حصنوا، ییٚتٮ۪تھ ژےٚ یہِ مال تھوٚومُت چھُے، اتھ تھاو أنٛدۍ أنٛدۍ دیوار گٔنٛڈِتھ۔ اتھ تھاو أنٛدۍ أنٛدۍ دیوار گٔنٛڈِتھ۔ تُہۍ تہِ ؤنِو حظ، اتھ تھاو أنٛدۍ أنٛدۍ دیوار گٔنٛڈِتھ۔ عرض آو کرنہٕ، یا رسول اللہ، شہمار چھُ خۄداے سٕنٛدۍ نژان، اور خۄداے سٕنٛدٮ۪ن شہمارن کم دیوار بندی ہٮ۪کو یورٕ کٔرِتھ؟ حضوٗرو فرموو، بالزکوٰۃ، تُہۍ دِیِو زکوٰۃ، تُہۍ دِیِو، تُہۍ دِیِو، زورٕ ؤنِو حظ، تُہۍ دِیِو، یا دِیِو مالس عشر، یا ییٚمِس گرِ سۄن وغیرہ آسہِ ماجہِ بیٚنہِ، سُہ دِیہِ زکوٰۃ اتھ، دِل ترٛٲیِو یَلہٕ۔ فرموو رسول رحمت صلی اللہ علیہ وسلم، یہِ چٲنۍ زکوٰۃ چھِ چٲنِس مالس دیوار بندی بنان، اور اگر وۄنۍ خبر کۭتیاہ تہِ شہمار یِم، تِم ہٮ۪کن نہٕ یِمن دیوارن پیٚٹھۍ تٔرِتھ کینٛہہ۔ یۄس یہِ زکوٰۃ چھے، سمجھ ٹاٹھیا میٲنۍ کتھ، یۄس یہِ زکوٰۃ چھے نا، یہِ چھے مالس حفاظت۔ یہِ فرموو رسول رحمت صلی اللہ علیہ وسلم۔ اگر یہِ زکوٰۃ کھیٚیتھ، آج نہیں کل، کل نہیں پرسوں، اکہِ رنگہٕ نہٕ تہٕ بیٚیہِ رنگہٕ۔ رنگ چھِ واریاہ، صبغۃ اللہ، خۄداے چھِ واریاہ رنگ، یاد تھٲیزیو، رنگ چھِ واریاہ۔ ضروٗری چھُنہٕ کہِ مال گژھِ تباہ، مال روزِ أتی، بدل چیٖز گژھِ تباہ۔ یہِ مےٚ وُنۍ ووٚن، مال روزِ أتی، بدل چیٖز گژھِ تباہ۔ بازر گژھِ تباہ، رسوخ گژھِ تباہ، عزت گژھِ تباہ، عیال گژھِ تباہ، صحت گژھِ تباہ۔ حضوٗرو فرموو، تُہۍ تھٲیِو زکوٰۃ سۭتۍ مالس حفاظت، سٲرسٕے چٲنِس یہِ ژےٚ دیُتمُت چھُے خۄدایَن، تتھ روزِ حفاظت۔ یُس یہِ زکوٰۃ چھُ دِوان، یاد تھٲیزیو، یُس یہِ زکوٰۃ چھُ دِوان، أمِس چھُ دِوان پروردگار تہٕ رسول خدا صلی اللہ علیہ وسلم، أمِس چھُ دِوان گارنٹی، یہِ تہِ أمِس خۄدایَن دیُتمُت چھُ، یہِ روزِ سلامت، صحت تہِ روزِ سلامت، یہِ تہِ چھِ پراپرٹی، عزت روزِ سلامت، یہِ تہِ چھِ پراپرٹی، مال تہِ روزِ سلامت، زِراعت تہِ روزِ سلامت، یہِ تہِ چھِ پراپرٹی۔ اور ییٚمہِ زکوٰۃ کھیٚیہِ، أمِس چھُ خۄداے سٕنٛد شہمار چھِ نژان، آج نہیں کل، کل نہیں پرسوں، لۄکچارس نہٕ بُجرس، اکہِ رنگہٕ نہٕ تہٕ بیٚیہِ رنگہٕ، یِم خۄداے سٕنٛدۍ شہمار دِن أمِس تھپھ۔ وۄنۍ یی کٲنٛسہِ تھپھ زنٛگہِ، کٲنٛسہِ یی نرِ، کٲنٛسہِ یی کلس، تہِ مُراد گوٚو کٲنٛسہِ یی عزتس، کٲنٛسہِ یی مالس، کٲنٛسہِ یی عیالس، کٲنٛسہِ یی رسوخس، کٲنٛسہِ یی فرمان بردٲری۔ اکہِ نتہٕ بیٚیہِ رنگہٕ یہِ شہمار ییٚلہِ تھپھ دی، یہِ کرِ کُنُے نوالا۔ أمِس انسانس آسہِ دولت تالہِ پیٚٹھۍ، مگر کوئی سلام کرنے کے لیے تیار نہیں۔ أمِس آسن پٔتۍ کِنۍ کتھٕ کران، أمِس آسن پٔتۍ کِنۍ ٹھٹھٕ کران، أہنٛدِ آسن کٲشِر پٲٹھۍ اُہُنٛد ناو بوٗزِتھ آسن مختلف کتھٕ کران۔ ٹاٹھو، میں یہاں پہ کنکلوڈ کرنا چاہوں گا۔ انشاءاللہ الرحمن، بس دو چار باتیں حدیث کے تناظر سے میں نے آپ کے سامنے پیش کی۔ مےٚ چھُ مُراد یُتُے یوت کہ میں آج اس انداز میں گفتگو اس لیے کی، مےٚ کیٛازِ کوٚر اتھ اندازس منٛز گفتگو؟ کیونکہ آپ لوگ، تۄہہِ کھسنو شرارت، تُہۍ ڈوٗنۍ وٲرٕکۍ تہٕ ییٚمہِ محلٕکۍ یتھ بہٕ پران چھُس، بڑے خوابِ غفلت میں ہو۔ خۄدایَن چھُو سوٗزمُت، مگر شُکرانہ چھُو نہٕ کینٛہہ۔ سُہ کَمہِ لحاظ گوٚو؟ پَرُس چھُ مےٚ ییٚمے دۄہ ووٚنمُت، بیت المال کھوٗلِو۔ یَوٕ چھُس بہٕ بوزان، کِہیٖنۍ چھُنہٕ کھوٗلمُت۔ یَوٕ مےٚ چھُ ورنہ یہ توقع تھی کہ یہِ چھُ قوم چھُ سمجھن وول، بوزن وول۔ مگر ؤری گوٚوا، یَتھ ؤریَس رُکووا تۄہہِ پَنُن کار گَرِ؟ ؤریَس روٗزِو نا تُہۍ پَنُن کار کران۔ دیٖنَس یا جبریٖل امیٖن؟ دیٖنَس یا نعوذ باللہ نو پیغمبر یا؟ اب جو پڑھتے ہیں، یہِ بوزان چھُ، کم از کم اس پہ تو تھوڑی بہت تو اس پہ عمل کرنی ہے۔ یَوٕ چھُس بہٕ وَللہ بوزان، مےٚ چھُ پَتہ تۄہہِ کٔرِو تھوڑا بہت ییٚتی کیٛاہ تام سُہ سٕرٕ گٕرٕ، مگر سُہ چھُ پَتہٕ روٗدمُت شاید یَتھ گیٹَس تامَتھ چھُ سُہ سٕرٕ گٕرٕ روٗدمُت اور اس کا کوئی نتیجہ خیز مواد سامنے نہیں آیا ہے۔ اگر تۄہہِ یُتھُے حال روٗدوٕ تہٕ یور یُن تہٕ نوٚیُن، مےٚ چھو پَرُس تہِ یہِ کَتھ کٔرمٕژ، آز تہِ دۄہراو بہٕ یہِ کَتھ، تۄہہِ شرارت کھسہِ، what ever کیٛاہ گژھِ، مجھے اس کی کوئی پرواہ نہیں ہے۔ یَتھ بستی منٛز نہٕ بیت المال، یَتھ بستی منٛز نہٕ زکوٰۃ جمع کرنُک، وۄنۍ دٔپِو اَسہِ چھُنہٕ ییٚتہِ کانٛہہ غریٖبٕے۔ اہن حظ، حٲدثہٕ وٕچھِتھ چھا کانٛہہ آمُت؟ یا ییٚتہِ چھُنہٕ کانٛہہ، باقٕے چھُنہ تیٚلہِ کُنہِ جایہِ مِلتس منٛز چھُنہ کانٛہہ غریٖبٕے؟ اور کس نظام اسلام میں سب سے پہلے پریفرنس ان چیزوں کی ہے؟ بہٕ کرٕ گُزٲرِش بیٚیہِ، ییٚتہِ کہِ کمیٹی کرٕ بہٕ گُزٲرِش، یِمن بُزرگن کرٕ بہٕ گُزٲرِش، پانس کھیوٚن، پننہِ عیالہٕ خٲطرٕ کماوُن، پننہِ عیالہٕ خٲطرٕ گرٕ بساوُن، کھیوٚن چیوٚن، عیال کھیاوُن، یہِ چھُ تگان جانورن تہِ۔ چھُنہٕ حظ؟ پننہِ نفسہٕ خٲطرٕ کماوُن، یہِ کٔمِس تگان؟ مےٚ دیٖزیو معٲفی، یہِ چھِ سخت کتھ، مگر معٲفی منٛگہٕ بہٕ ایڈوانس منٛز۔ ہوٗنِس تہِ تگان پننہِ نفسہٕ خٲطرٕ جنگ جنگ کرٕنۍ، ٹھیٖک چھا؟ سُہ تہِ گوٚو انسان یُس نفسہٕ خٲطرٕ جنگ جنگ کرِ۔ انسان گوٚو سُہ یُس بیٚیہِ سٕنٛدِ خٲطرٕ جنگ جنگ کرِ۔ اور تمہارے اس ماحول میں کُس پروگرام چھُے ژےٚ؟ کُس پروگرام چھُے ژےٚ ییٚتہِ؟ کیٛاہ چھُکھ ییٚتہِ مٔشیٖد منٛز وۄگٕے ژٹان؟ شرارت کھسہِ نَے کھسِن، مگر میں سچی بات کہہ کے جاؤں گا۔ پھر سے توقع کر رہا ہوں، گرن تگہِ سارنٕے واتُن، یٔڈن تگہِ سارنٕے کھیوٚن۔ کچھ اس دنیا سے ایسا کر کے جاؤ یُس قبرِ منٛز پگاہ سۭتۍ لگِوٕ۔ یٔڈ لٔجی نہٕ تتہِ کٲنٛسہِ سۭتۍ، ہے صٲب، تتہِ حظ لٔج نہٕ یہِ کٲنٛسہِ یہِ یٔڈ سۭتۍ۔ أمۍ یہِ اتھ یٔڈ منٛز بوٚرُکھ دُنیا، اتہِ روٗدُے نہٕ کینٛہہ۔ کینٛژھا دِتو تہنٛدے وتے، میں یہ بات کر کے جا رہا ہوں، اس لیے میں نے اس انداز میں آج یہاں گفتگو کی کہ یوٗت چھُوا تۄہہِ خدا رٔچھِن، خدا رٔچھِن، قرآن و حدیث کی اتنی بے قدری ہے کہ آپ اس بات کے لیے کھڑا نہیں ہوئے۔ ہے، اتھ نہ چھُنہٕ کِہیٖنۍ دیُن، صدقہٕ چھُو تُہۍ دِوان، یہِ چھُ أکِس جایہِ جمع کرُن، زکوٰۃ چھُو دِوان، یہِ چھُ أکِس جایہِ جمع کرُن، باقٕے کیٛاہ؟ یہی ایک جگہ جمع کرنا ہے اور نظام کو ہی قائم کرنا ہے۔ ییٚلہِ کُنہِ جایہِ کھُنٛد لگہِ، خدا بچٲیِن، وہاں پہ کھڑے ہونا ہے، وہاں پہ نتہٕ دپکھ ژٕ تہِ مےٚ دیُتُے ہُمِس، مےٚ دیُتُے ییٚمِس، تٔمِس چھُ چانہِ دِنہٕ کھۄتہٕ روزان پتہٕ وُمرِ چٲنۍ کھٲنٛکھ۔ چھُ حظ، ییٚلہِ ژےٚ دیُتُتھ مےٚ ڈایریکٹ، مےٚ چھُ پٮ۪وان ضروٗری یپٲرۍ ژٕ پککھ حٲج صٲب سلام علیکُم کرُن، کیٛازِ؟ ژےٚ چھُتھ نہ دیُتمُت صدقے فطر کر تامتھ، مےٚ چھُ کھٲنٛکھ رٹٕنۍ وُمرِ چٲنۍ، توے دپیوکھ یہِ دِیِو اتھٕ تٔلۍ تُہۍ، یہِ گژھِ نہٕ کٲنٛسہِ پتہٕے لگٕنۍ۔ اگر ژٕ کھٲنٛکھِ موٗجوٗب چھُکھ دِوان، صلاح موٗجوٗب چھُکھ دِوان، تیٚلہِ لوٚگُے کُنہِ۔ بہٕ کرٕ یِہوٚے گُزٲرِش، انشاءاللہ الرحمن، اسی مہینے میں عید کے بعد ہی یہاں پہ انشاءاللہ الرحمن بیت المال کھڑا ہوگا۔ اور یہِ نہٕ کینٛہہ، پتہٕ گٔے بیٛاکھ، ہُہ گوٚو الگ محلہٕ، یہِ گوٚو الگ محلہٕ، یہِ گوٚو بیٛاکھ محلہٕ، اتھ تہِ بنٲیِو یِہوٚے محلہٕ کمیٹی۔ نہیں، یہِ محلہٕ وحلہٕ یہِ کٔرۍزیو نہٕ کینٛہہ، تَمہِ کھۄتہٕ چھُو تیٚلہِ یِتھُے، تیٚلہِ چھُو لَتہِ کھۄتہٕ لوٚت ننہٕ وٲرٕے۔ ییٚلہِ اَتٮ۪تھ تہِ کٔرِو تُہۍ دیٖنَس حصہٕ، بس ایک ہو کے کھڑے ہو جاؤ اور ایک نظام قائم کر لو، مسلمان بٔنِو اکھ انشاءاللہ الرحمن۔ توقع چھُ آئندہ مجھے اس بات کو دہرانے کی ضرورت نہ پڑے انشاءاللہ الرحمن۔ اللہ تعالیٰ دِیٖنو دیٖن سمجھنُک توفیق، دیٖنَس پٮ۪ٹھ عمل کرنُک توفیق۔ صلی اللہ علیک۔